अऊज़ु बिल्लाहि मिनश शैतानिर रजीम। बिस्मिल्लाहिर रहमानिर रहीम। अल्हम्दुलिल्लाहि रब्बिल आलमीन। वस्सलातु वस्सलाम अला अशरफिल अंबिया'i वल मुरसलीन अबुल क़ासिम मुस्तफ़ा मोहम्मद। व अला अहले बैतिहि तय्यबीन अत्ताहिरीन अल-मासूमीन अल-मज़लूमीन सियमन अला बक़ियतिल्लाहि फ़िल अर्ज़ीन व लअनतु दाइम अला अअदाइहिम अजमईन मिनल आन इला क़ियाम यौमिद्दीन। रब्बि इश्रह ली सदरी व यस्सिर ली अमरी वहलुल उक़दतम मिन लिसानी यफ़क़हू क़ौली। क़ाल अल्लाहु तबारक व तआला फ़ी किताबिही अऊज़ु बिल्लाहि मिनश शैतानिर रजीम। बिस्मिल्लाहिर रहमानिर रहीम। तबारकल्लज़ी बियदिहिल मुल्क व हुवा अला कुल्लि शैइन क़दीर अल्लज़ी ख़लक़ल मौत वल हयात लियब्लुवकुम अय्युकुम अहसनु अमला व हुवल अज़ीज़ुल गफ़ूर। सदक़ल्लाहुल अलीयुल अज़ीम। बर मोहम्मद आले मोहम्मद सल्लल्लाहु ये मजलिस बरगुजार आमज करने चहलम किस मुनासिबतस पे जनाब मरहूम मगफूर सईद महदी यम खूब अला कुन तारुफ या कुन तफसील मोहताज खुसूसन यथ इलाकस मज अख बेहतरीन शख्स अख बेहतरीन मोमिन यमन आज 40 दो गई अस निश जुदा गमतिस खुदा करिन तिमन बा मोहम्मद आले मोहम्मद मशहूर आमीन छुन तुम जहन खसान तुम कथई अत मो तुम कमजोर जहर तुम दाय खर कर कम बासान मे ती लिजा ते पत कतन आमीन कर तो कतनस छुन खुदा करिन तह पे तो रहम तो मे पे रहम। खो बहरहाल ये मजलिस तरहीम हलावन मोस यस अमिस मोमिन संद ईसाल सवाब खतर यतनस जमा गमत। इंशाअल्लाह उम्मीद कि यम यथ ज़िक्र खुदा ज़िक्र रसूल और ज़िक्र अइम्मा अतहार यम अथ सवाब खुदायन अता कर्मित यम सारी कर खुदावंद तबारक व तआला अता अम सिंदिस मरहूम सिंदिस रूहस इंशाअल्लाह। ये आय शरीफा यस तिलावत गई तह ब्रोह कन यह सूरह मुल्क। सूरह मुल्कस मज खुदावंद मुतआल अख पनुन कानून अख ब्रोह कन त्रावान अख पनुन अख उसूल ब्रोह कुन त्रावान सु कानून सु सुन्नत यथ न कुन सात तगीर तब्दील गछान छु। अमि ब्रोह कि कानून अस बंदन वन तम ब्रोह छु अख लकट अख डेफिनेशन दिवान कि युस ये कानून गुजार छु यम ये कानून बनोमुत छु सु क्या छु सु छु सु यमिस अथ सोरे क्या छु यथ वनान छु तबारकल्लज़ी बियदिहिल मुल्क व हुवा अला कुल्लि शैइन क़दीर। यानी एक तरीक़ इंट्रोडक्शन कि अगर बह कह चीज़ तह वन मे तथ चीज़स पे तथ वनस पे या तथ करनस पे गोडनथी कुदरत। यानी
नऊज़ु बिल्लाह बह सोनु तह सु चीज़ वनान कि तुह करियो पत्त यह इश्काल कि येल न ज़ यह हेक्खै करित वनान क्याज़ि छुक। लिजा छु गोडनेथ यह हावान कि मे अथ कुदरत मेनिस अथस मन छु सोरे कह तो खुदाई छु सु युस प्रथ कुन चीज़स पे कादिर छु तवाना छु ताकत छुस। पत फरमावन अल्लज़ी खलकल मौत वल हयात खुदाई छु सु यम खलक कोर मौत तो हयात। पत सती फरमावान यम ज चीज़ क्याज करिम खलक अल्लज़ी खलकल मौत वल हयात खुदाई छु सु यम जिंदगी ते खलक कर मौत ते खलक कर। खूब अस हको सवाल करित क्याज मकसद क्या ओस चूँकि यस ते काम परवरदिगार मुतआल अंजाम छु दिवान सो छु आसान कां हिकमत तथ कां फलसफ तथ कां हदफ तथ। खूब खुदायन अगर ज़िंदगी अस दिस खुदायन अगर खुद ज़िंदगी बनो खुदायन अगर मौत बनो कि यह क्या दलीला सती फरमान लियब्लुवकुम अय्युकुम अहसनु अमला बुछुस अमि ज़िंदगी तो अमि मौत सत तह यसान इम्तिहान करुन ताकि बह वुछ तह मज कुस कर बेहतरीन अमल। अ गई अमल ब्या गई जान अमल ब्या गई बेहतरीन अमल। खुदा युस तवक्को अस निश थवान सो छ बेहतरीन अमल हुन। यह बेस जाय तो फरमान वला नबलुवन्नकुम अस करो तह इम्तिहान तो यह इम्तिहान गछ यथ जिंदगी मज प्रथ अकिस युस ते यमिस ते खुदायन जिंदगी दिस तमिस कर खुदावंद मुतआल इम्तिहान। हाला इम्तिहान किस्म आसान मुख्तलिफ बाजियन कर अक तरीक सत बाजियन कर बे तरीक सत बाजियन मुमकिन कंस तमाम चीज़ों सत कर कंस इम्तिहान। तो इम्तिहान सो अख चीज़ा यीतिस कालस न इंसानस इम्तिहान गछ तीतिस कालस छुन यिवान परजनावने यह कथ दर्जस पे छु। तो अस ते सोन युस दुनियावी रविश तरीक छु अस ते प्रथ अकिस अस इम्तिहान करान चाहे सह कुन ते फन्नस मज कुन ते इल्मस मज आसि यीतिस कालस अस तर न फिक्र अथ फन्नस मज कूता माहिर गोमुत छु यह अथ इल्मस मज कूता छु यह तीस कालस दिमो न अमिस हुरिम दर्ज। तो यह समझन खातर यह कत कथ पायदानस पे कथ सतहस पे अस करान इम्तिहान। इत कन सान बचन यम परान लेखान तिमन अख दर्ज बढ़ावन खातर तुम मकलो गोड़ी शीरित पत परो बस तेल चुस कर सलवात बर मोहम्मद अमिस यह बचस या अमिस तालिब इल्मस अख दर्ज हुरियमान दिन खातर अमिस इम्तिहान करान अख दोयम यह समझन खातर कि अम क्या समझमुत वुनुक तान अमिस पे वरियस मेहनत गई यह कुन लजमज बाल बट छा लजमज अमिस इम्तिहान हेवान। तो यह इम्तिहान हुन बेहतरीन चीज़ा। हालांकि हर चंद कि अस पान सारी यमो इल्म हासिल कोर्मुत तिम यमो दर्जो मुसीबतों मज द्रामुत। तो बाकी यम तिम ते अगर कंस निश कार हेच सह तमिस मुख्तलिफ तरीक इम्तिहान करान ताकि मे तर फिक्री कोत वोतमुत पगह अगर बह अमिस कम दिम मे गछ तरन फिक्र यह लग्या अत काम कि ना यह कानून इंसान खुदावन तबारक व तआला सुन ते ताकि यमिस बह इम्तिहान कर बह वुछ यह क्या हाला यह चीज़ कि अस इंसान वुछान अस क्या दुत खुदाई छुन वुछान तमिस गोडनेथी पता बा इल्म मगर कानून यथ पे पक दुनिया सह इथे कन। खूब बहरहाल हाला मे अत मज जिक्र कर कि
أسۍ ایز اَ سٹوٗڈنٛٹ طالبہِ علم بعضی چھِ اَسہِ منٛز تِمن اگر ؤریَس منٛز 10 لَٹہِ تہِ اِمتِحان ہٮ۪ن تِمن چھُنہٕ کٕہٕنۍ تہِ پریشر محسوٗس گژھان، تِمن چھُنہٕ کٕہٕنۍ تہِ تیُتھ سُہ ذہنی دباو کہِ اَسہِ چھُ پگاہ اِمتِحان. أڑۍ چھِ تِمن اگر یا تُلہِ وُن یہِ دٲرِ منٛز تھوٚد تہٕ نتہٕ دٔپِو سکوٗن کتھ کرٕنۍ، تمیٖز تہٕ تربیت سُہ چھُنہٕ کُنی. تُہۍ کیٛازِ چھِو بیٚہوان دٲیرس تِم یِمن نہٕ دٲیرُک حِساب کِتاب چھُ؟ عجیٖب چھِو تُہۍ وَنان. وۄنۍ اِنسان چھُو گژھان سکھ، کم سے کم وۄنۍ ییٚلہِ تُہۍ وُمُر گٔیو یِم مجلِس بوزان توتہِ ٲسِو حِساب کِتاب تھاوان. کانٛہہ طٲلبہِ علم چھُ تیُتھ آسان کہِ تٔمِس اگر أسۍ بارہا پرٛٮ۪تھ دۄہ اِمتِحان کرو تٔمِس چھُنہٕ مُشکِل گژھان. بعضی چھِ آسان نہ ؤریَس منٛز نہٕ تٔمِس اگر تُہۍ 2 ؤہٕرۍ تہِ اِمتِحان کٔرِو سُہ چھُ آسان نزدیٖک ہاٹ اَٹیکَس. تٔمِس چھِ راتٕچ نِندٕر راوان، تٔمِس چھُنہٕ بَتہٕ یِوان کھٮ۪نہٕ، تٔمِس چھُ رنٛگ تہِ زردان. پَتہٕ چھِ أڑۍ اَتھ پنٛنہِ جایہِ نِوان کہِ تُہۍ وٕچھِو یہِ کوٗتاہ فِکِر منٛد چھُ اِمتِحان خٲطرٕ کہِ أمِس چھُنہٕ قرار، أمِس چھُنہٕ آرام. درواقعے سۄ چھَنہٕ کَتھ آسان. أمِس چھِ پنٛنٮ۪ن زنٛگن ہِنٛز بِچارَس پانَے پَتہ آسان کہِ پگاہ چھُ مےٚ اِمتِحان دیُن، مےٚ چھوٹَس چھَنہٕ پَتہ وَتھا. اَمے چھِ أمِس رنٛگ تہِ بِچارَس ڈَلان، اَمے چھِ أمِس یہِ چھِ سیٚزٕے کَتھا. أمۍ چھُ پنٛنہِ جایہِ آسان لوگمُت کہِ اگر مےٚ رٮ۪تھ تانۍ ہٮ۪کہٕ بہٕ یہِ سیلبَس کَوَر کٔرِتھ یعنی رِوایِز کٔرِتھ تہٕ بہٕ ہٮ۪کہٕ پاس گٔژھِتھ. یوٗت یہِ دۄہ گژھان چھُ یورٕ چھُ یہِ گوٚوا پاورٕے؟ اچھا شُکر. یہِ تہِ گوٚوا بِہِتھ؟ دریا کِنہٕ نہ؟ اگر أمۍ طٲلبہِ علمَن اَصٕل پٲٹھۍ ؤرِیَس محنت کٔرمٕژ آسہِ، سَمجھمُت آسن تہٕ اَتھ علمَس پٮ۪ٹھ یُس أمۍ حٲصِل کوٚر عبوٗر آسٮ۪س، بروسہٕ آسٮ۪س پانَس پٮ۪ٹھ، أمِس چھُنہٕ مُشکِل گژھان کِہیٖنۍ. تہٕ یہِ چھُنہٕ احساسہِ خوف یا احساسہِ خطر کران کِہیٖنۍ تہٕ یہِ چھُ اِمتِحانَس منٛز تہِ بَڑٕ اَصٕل پٲٹھۍ کامیٲبی حٲصِل کران. مگر مَسلہٕ چھُ یہِ کہِ یہِ ؤرِیَس کران چھُ یہِ گژھِ أمۍ اَصٕل پٲٹھۍ آسُن انجام دیُتمُت، بہتریٖن پٲٹھۍ گژھن آسُن پوٚرمُت، بہتریٖن پٲٹھۍ گژھن آسُن سَمجھمُت تہٕ تیٚلہِ ہیٚکہِ یہِ اِمتِحان پاس کٔرِتھ. تہٕ اِمتِحانَس دوران ہیٚکہِ نہٕ أمِس پٮ۪ٹھ غمو خوفو یِم چیٖز اَثر کٔرِتھ کینٛہہ.
خوب امتحان یُس چھُ بِلاخرا یُس یہِ خُدِ امتحان چھُ ییٚمِس أسۍ امتحان ہٮ۪وان چھِ یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ اگر أسۍ ییٚمہِ نظریہ وٕچھو اکھ مُثبت چیٖز اکھ نہ أمِس خٲطرٕ بٔلکہِ اَسہِ سارنٕے خٲطرٕ چوٗنٛکہِ خۄداوند تبارک و تعالیٰ چھُ یژھان کہِ خۄداے سُنٛد قانوٗن چھُ یہِ کہِ مخلوٗقو منٛز اِنسانو منٛزٕ سُہ پیغمبر ٲسِن سُہ عام اِنسان ٲسِن اِمتحان چھُ سارنٕے دیُن اِمتحانہٕ منٛز چھُ سارنٕے گُزرُن خۄداے سُنٛد قانوٗن چھُ سارنٕے پٮ۪ٹھ کُنُے لِذا چھِ اِمتحانس منٛز سٲری حٲضِر گژھان وۄلۍ یِم گٔے تِم گٔے یِم چھِ تِمن چھُ اِمتحان دیُن یہِ اِمتحان چھُ کیٛاہ یہِ کِتھ کٔنۍ چھُ سانہِ خٲطرٕ مُثبت تہٕ خۄداے کیٛاہ چھُ اَمہِ نِشہِ اَسہِ یژھان سُہ چھُ یہِ کہِ ییٚمہِ ساتہٕ أکِس اِمتحان ہٮ۪نہٕ یی أمِس چھِ أکِس مُشکِلس منٛز ترٛاوان أکِس آزمٲیشہِ منٛز ترٛاوان أکِس اِمتحانس منٛز ترٛاوان یہِ چھُ اَمہِ اِمتحانہٕ منٛزٕ نیرنہٕ خٲطرٕ کوٗشِش کران یہِ چھُ کہِ یہِ گُزارِ ہا یہِ مرحلہٕ یہِ اِمتحانہٕ منٛز نیرِ ہا یِم تہِ أمِس اِستعداد أنٛدرٕ چھِ پۄٹینشل أنٛدرٕ چھُ یہِ چھُ تَتھ کامہِ اَنان کَمہِ خٲطرٕ یہِ مرحلہٕ گژھٕ بہٕ گُزارُن یہِ تہِ کیٚنٛہہ أمِس اِستعداد چھُ یہِ چھُ تَتھ کامہِ اَنان اگر أمۍ یہِ پۄٹینشل یہِ اِستعداد یُس یہِ ہِڈن ٹیلنٹ چھُ یہِ اگر أمۍ بہتریٖن پٲٹھۍ اِستعمال کوٚر یہِ چھُ اَمہِ مرحلہٕ منٛز نیران مگر چھُ کامیاب نیران بعضی چھِ کران اِستعمال مگر تِمن چھُنہٕ یہِ صحیح اِستعمال گژھان کِہینۍ چوٗنٛکہِ تَتھ چھِ آسان مُقدِمات تِمن چھِ آسان مُشکِلات واریاہ تِم تہِ چھِ اِمتحانہٕ منٛزٕ نیران مگر کامیاب چھِنہٕ نیران کِہینۍ تہٕ یِم أنٛدرِم یِم اِستعداد اِنسانس یِم خۄداوند تبارک و تعالیٰ ہن تھایمژٕ چھِ یِم اگر اِنسان اِستعمالس منٛز اَنہِ یعنی گٔے عمل کرٕنۍ گٔے عمل یعنی ژھوٚرُے چھُنہٕ سونٛچُن ژھوٚرُے سونٛچو أسۍ بہٕ چھُس مےٚ اوس بٕڈِبب قٲبِل تٔمِس مول سُہ تہِ اوس واریاہ قٲبِل مول مےٚ اوس سُہ تہِ اوس واریاہ قٲبِل تہٕ اَمہِ موٗجوٗب بہٕ چھُس جینیٹِکلی جیٖنیس لِذا مےٚ چھنہٕ وۄنۍ محنت کرٕنۍ کِہینۍ أمِس منٛز چھُ اِستعداد تَتھ چھُنہٕ شک کِہینۍ چوٗنٛکہِ أمِس چھُ اکھ آبا و اجدادُن اکھ سِلسِلا پکان تِم چھِ واریاہ بٔڑۍ مگر یہِ چھُنہٕ کامہِ منٛز تِم اَنان کِہینۍ گوٚو یہِ چھُنہٕ عمل کران کِہینۍ وۄنۍ اگر یہِ بہتریٖن پٲٹھۍ کامہِ منٛز اَنہِ ہا گٔے عملہِ صالح کرِ ہا یہِ گژھِ ہا کامیاب یہِ رچھِ ہا کینٛہہ کیٛاہ اَسہِ چھُ اکھ پرابلِما اکھ بعضی چھِ یہِ گُمانہٕ کران خوب آسان تہِ چھُ بعضی أسۍ ہسا چھِ جیٖنیس یعنی أسۍ چھِ بڑٕ واریاہ فوکل عادٕ سونٛچان اَسہِ چھُ سورُے تران فِکرِ اکھ چھُ بِچارٕ محنتی آسان تہٕ واریاہن جاین چھُ آمُت یہِ وٕچھنہٕ جیٖنیس چھُ ہاران محنتی چھُ پکان برونٛٹھ کیٛازِ ہُمِس چھُ آسان یہِ پننہِ جایہِ کہِ مےٚ چھُنہٕ وۄنۍ پرُن ورُن مےٚ یی یِوان تہِ چھُ یِوان اِلہامٕے یہِ چھُ یِوان وحی ہیٚرِ تہٕ أسۍ چھِ خاندانس منٛز سٲری بڑٕ اصٕل مےٚ چھُ اکھ سُہ خۄداین اکھ چیٖزا ترٛوومُت کہِ مےٚ چھُنہٕ زیادٕ ضروٗری محنت کرٕنۍ یہِ چھُ أکِس جایہِ واتان تتھ جایہِ کہِ ییٚتنس یہِ محنت نہ کرٕنۍ چھِ أمِس چوٹ دِوان ییٚتنس ہُہ محنت کرن وول کہِ جیٖنیس چھُنہٕ سُہ چھُ واتان برونٛٹھ کُن سُہ کیٛاہ چھُ کران سُہ چھُ یِمے اِستعداد پننہِ کامہِ انان بہتریٖن پٲٹھۍ چھُکھ انان کامہِ خۄداوندِ مُتعالن بنوو اِنسانس منٛز تھایَن خوٗبی مُختٔلِف اِستعداد یعنی اِنسان چھُ اکھ عالمہِ اکبرا اکھ اِنسان چھُ اکھ تیُتھ اکھ مخلوٗقا اکھ کہِ خۄداے چھُ ونان فتبارک اللہ احسن الخالقین اِنسان بنٲیِتھ یہِ چھُ اکھ عظیٖم مگر أمِس اِنسانس چھُ گۄڈٕنیتھ پرُن سبق پننٮ۪ن اِستعدادن ہُنٛد بہٕ کیٛاہ چھُس یہِ چھُ أمِس سبق پرُن تمہِ پتہٕ چھِس امتحان دِنۍ یعنی یِم أمِس اِستعداد چھِ تِم پٔرِتھ تِم پرزنٲیِتھ تِمن چھِ عملہِ منٛز انٕنۍ تِمن ییٚلہِ یہِ بہتریٖن چیٖزس منٛز عملہِ منٛز انہِ مثلاً بہٕ چھُس یژھان بہٕ چھُس انسان مےٚ منٛز چھُ اِستعداد مےٚ سمجھ بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ مےٚ چھِ یِم دۄیہِ طٔریٖقہٕ یا لاگہٕ بہٕ یِم مُثبتس کُن یا لاگہٕ منفیس کُن مثلاً مےٚ چھِ اِستعداد مُختٔلِف قٕسمٕچ بہٕ چھُس مگر مےٚ چھُ باسان
مثلاً مےٚ چھُ باسان بہٕ ہسا بنہٕ آرٹِسٹ یِم نہٕ یِم پِکچر چھِ بناوان. اکھ آرٹِسٹ چھُ بنان سُہ چھُ مثلاً بڑٕ عظیٖم چیٖزن ہٕنٛز پکچرایزیشن کران عکٲسی کران بۄنہٕ کَنہِ. مثلاً سُہ چھُ مُسلمان سُہ تُلہِ آیے قرآن, آیے قرآنس منٛز آسہِ کانٛہہ چیٖزا لیکھِتھ مثلاً فرشتن ہُنٛد ذِکر آسہِ, یہِ چھُ کینوس رٹان یہِ چھُ تتھ پٮ۪ٹھ پنٕنۍ سۄ پکچر, پتہٕ چھِ بۄنہٕ کَنہِ لیکھان یہِ چھِ فلٲنۍ آیہِ ہٕنٛز عکٲسی. یِتھ کٔنۍ تُہۍ وٕچھان چھُو مثلاً بعضی چھُ عاشوٗرہٕچ سُہ کران محرمس منٛز, تۄہہِ آسیو تِم وٕچھمٕتۍ تِم سُہ زُلجنا تِم بیٖبہٕ تتھ سۭتۍ چھےٚ سۄ مشہوٗر پکچر اکھ, سۄ چھےٚ عصرِ عاشوٗرہٕچ ییٚمہِ ساتہٕ زُلجنا آو قتل گاہ پٮ۪ٹھٕ خیمہٕ گاہ. یہِ چھُ آرٹِسٹ أمۍ بوٗز یہِ کہِ واقعے کربلاہس منٛز چھُ اکھ واقعہ گوٚمُت یہِ کہِ ییٚمہِ ساتہٕ زُلجنا آو قتل گاہ پٮ۪ٹھٕ خیمہٕ گاہ روٚٹُس پتہٕ یِم اتہِ مُخدرات آسہٕ تِمو روٚٹ, تٔمۍ بنٲو اکھ پکچر اکھ. یا یِتھے کٔنۍ بنووُن کہِ أنٛدۍ أنٛدۍ مثلاً ظُلمات منٛز باغہٕ نوٗر, دوٚپہس یہِ کیٛاہ, دوٚپُکھ یہِ چھُ امام حُسین وولمُت تمام لشکر. یا خوٗن, یا یِتھے کٔنۍ چھُ کانٛہہ چھُ مثلاً آسمٲنی کُنہِ حدیٖثس کران کُنہِ جایہِ بناوان پکچر, یہِ چھُ اصٕل. گوٚو یہِ کیٛاہ چھُ, یہِ چھُ نقٲشی کرن وول نقاش عکاس اکھ اصٕل آرٹِسٹ اکھ. بیٛاکھ تہِ چھُ آرٹِسٹ أمِس منٛز تہِ چھِ استعداد, مگر بجایے کہِ یہِ کرِ یہِ کٲم کہِ لُکھ چھِ سمجھان کانٛہہ چیٖز أمۍ سٕنٛدِ عکٲسی سۭتۍ, یہِ چھُ کران بدل کانٛہہ, مثلاً یہِ چھُ تِم چیٖز بناوان ییٚمہِ سۭتۍ گُمرٲہی بڑان چھےٚ. مثلاً اللہ بے ادبی معاف, مثلاً یہِ چھُ اوریانہٕ اکھ نقٲشی کران, یعنی یہِ چھُ انسانس سُہ منفی چیٖز یُس چھُ شہوات, یہِ چھِ تِم اُجاگر کران, یہِ چھُ تٔمِس بڑاوان, یہِ چھُ بناوان پکچر کٲنٛسہِ مثلاً مستوٗرات کٲنٛسہِ زنان ہٕنٛدۍ تِتھ کٔنۍ کہِ انسان چھُ وٕچھتھٕے شہواتن منٛز شہوات چھُ وۄتھان, یہِ چھُ گژھان گۄناہس کُن. کار چھُ دۄشوٕنی ہیوٗے, مُختٔلِف چھُنہٕ کِہینۍ, ہُہ چھُ آرٹِسٹ یہِ تہِ چھُ آرٹِسٹ, ییٚمِس تہِ چھِ یہِ استعداد ییٚمِس تہِ چھُ یہِ استعداد. فرق چھِ یہِ کہِ یہِ چھُ پنٕنہِ استعداد لگاوان بہتریٖن چیٖزس کُن, امہِ سۭتۍ چھِ لُکھ نزدیٖک گژھان خۄدایس. تۄہہِ آسنو وٕچھمٕتۍ واریاہ آرٹِسٹ چھِ تِم کہِ یِم خیام یِم حافظ سٕنٛدٮ۪ن شعرن نقٲشی منٛز انان چھِ, عرفٲنی شعر, یا مثلاً آیے قرآنس نقٲشی بناوان چھِ, یا کُنہِ تٲریٖخی واقعہ مثلاً معراج چھُ, مثلاً وحی یُن چھُ پیغمبر اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ, یِم چیٖز چھِ تِم بناوان. أسۍ ییٚلہِ یِم پکچر وٕچھان چھِ اسہِ چھُ بڑٕ شوق بڑان کہِ أسۍ تہِ بوزہو یہِ دٔلیٖل چھےٚ کیٛاہ, مثلاً پیغمبرس آو وحی, اتہِ آو ملٲیکہٕ, اتہِ أسۍ تہِ بوزو یہِ کیٛاہ چھُ. تہٕ نٔتیٖجہٕ کیٛاہ چھُ گژھان, أسۍ چھِ گژھان نزدیٖک بہتری کُن, جٲنی کُن, خوٗبی کُن. ہُہ بیٛاکھ آرٹِسٹ چھُ پنٕنۍ یِہے چیٖز عملہِ منٛز انان, مگر یوٗت أسۍ توکُن کٔشِش اسہِ توکُن گژھِ تیوٗت چھِ أسۍ خۄداے سٕنٛدِ وتہِ نِش دوٗر گژھان. ییٚمۍ کیٛاہ کٔر عملہِ صالح, ہُم کیٛاہ کٔر عملہِ سوٗ. گوٚو امتحان کیٛاہ دیُتُکھ خۄداین یِمن کہِ یِہنٛز عمل بنٲوٕن, یعنی تۄہہِ منٛز چھُ اکھ چیٖز تۄہہِ پرزنو, وۄنۍ ییٚلہِ تُہۍ نٮ۪بر کٔڑو بہٕ وٕچھِ تُہۍ کتھ منٛز لٲگِو, یہِ عمل کتھ منٛز لٲگِو تُہۍ, صالح کٔروا کِنہٕ غٲر صالح کٔرِو, احسن کٔروا کِنہٕ خراب کٔرِو. تہٕ پگاہ ییٚلہِ تُہۍ تتھ دُنیاہس منٛز مےٚ نِش یِیِو تۄہہِ مِلنو مارک شیٖٹ آسہِ تیار, تۄہہِ یوت تمہِ ساتہٕ سُہ تِتھے کٔنۍ دِنہٕ حسبِ عمل یہِ تۄہہِ دُنیاہس منٛز کٔرمٕژ آسیو. عبادت نیٖتو تُہۍ, یہِ چھُ اکھ عمل, لُکن خدمت نیٖتو تُہۍ, یہِ چھُ بیٛاکھ عمل, تحصیٖلِ علم نیٖتو تُہۍ, مثلاً تحصیٖلِ علم چھُ یہِ چھُ بہتریٖن چیٖزو, مثلاً اکھ حدیٖث کرٕ بہٕ ییٚتنس عرض کہِ مفہوٗم علامہِ حدیٖثُک کہِ شبِ قدر چھُ سۄ راتھ کہِ ییٚمہِ دۄہ اسہِ آمُت چھُ وننہٕ عبادت, ییٚمہِ شب عبادت کٔرِو راتھ, اگر نہٕ کِہینۍ تہِ کٔرِو کم سے کم روٗزِو ہُشار. أسۍ چھِ ونان تتھ چھُ لفظ یِوان لیکھنہٕ احیا, احیا گوٚو زِندٕ تھاوُن, یعنی راتس روٗززیو ہُشار. یُس ژھوٚرُے شبِ قدرن منٛز ہُشار روزِ تٔمِس تہِ چھُ ثواب پرنہٕ. وۄنۍ یُس عبادت کرِ,
یُس نٮ۪ماز پرِ رُکوٗع کرِ سجدٕ کرِ قرات کرِ دُعا پرِ أمِس چھِ تیٖتیٛاہ درجات ہُران دُعایہِ جوشن کبیٖر پرِ مُناجات پرِ یِم چھِ واریاہ ساروِیو کھۄتہٕ بہتریٖن عمل یۄس چھِ سُہ چھِ اگر زٕ طٲلبہِ علم پانہٕ ؤنۍ علمی ڈسکشن کران علمس چھُ عبادتہٕ پٮ۪ٹھٕ عبادت کرنہٕ کھۄتہٕ واریاہ درجہٕ یہِ چھُ بہتریٖن چیٖز علم حٲصِل کرُن چھُ عبادت علم پرناوُن چھُ عبادت آسان اسلامس منٛز چھُ یہِ واریاہ تھوٚد اکھ چیٖزا یہِ چھُ بہتریٖن بہٕ درٛاس علم حٲصِل کرنہٕ یہِ علم چھُس بہٕ حٲصِل کران امہِ موٗجوٗب اکھ بنہٕ پانہٕ انسان بیٚیہِ بناوکھ باقٕے انسان یہِ چھُ عملہِ صالح بہٕ چھُس علم حٲصِل کران بہٕ بنہٕ کینٛہہ بہٕ کماوٕ رۄپیہِ کٲم چھِ کُنی ہُہ تہِ چھُ کران سۄے کٲم بہٕ چھُس کران یہِ کٲم یِہے عمل چھُس کران یہِ چھُ بنان عملہِ سوٗ مےٚ چھُنہٕ مِلان اتھ نہ چھِ مےٚ پتہٕ ملٲیکے پارٕ تراوان تلہٕ کنہِ نہ چھِ مےٚ خۄداے یوٗتاہ اتھ موٚزوٗرۍ دپان چھِس کیازِ دپان یہِ چھنہٕ بہتریٖن عمل یہِ چھِ ٹھیٖک یعنی علم کوٚرُتھ ژےٚ حٲصِل ژٕ لوگُتھ ہم غم پنُن ژےٚ کۭژاہ پونٛسہٕ زینکھ وۄنۍ یہِ چھنہٕ مٲنۍ تو ٹھیٖک عمل چھُ بہتریٖن عمل چھنہٕ بہٕ کیاہ چھُس تۄہہِ نِش ژھانڈان اَیُکُم احسن عملا ژٕ گوٚژھُکھ یِہوے علم لگاوُن کامہِ اَنُن یہِ استعداد یۄس ژےٚ چھے یہِ گوٚژھُکھ ژٕ کامہِ اَنُن کہِ لُکھ گژھِ گژھٕنۍ اَمہِ نِش گژھن جہالتہٕ منٛز گژھِ ژَلٕنۍ یِمن گژھِ پردٕ تھوٚد وۄتھٕنۍ یُس ژےٚ نوٗر چھی تَمہِ نوٗرٕ سۭتۍ گژھِ نوٚم استفادٕ کرٕنۍ ژےٚ کوٚرُتھ نوٗرس پٮ۪ٹھ ترووُتھ ژےٚ پردٕ گاش اوسُے اتھ پٮ۪ٹھ تھووُتھ پھیرن مۄکلیو یہِ سورُے لِذا عمل چھِ انسان چھُ یہِ اوس اُستاد خۄدا کٔرِنۍ تِمن حِفظ سُہ اوس وَنان أسۍ چھِ ڈاکٹر تہِ انجیٖنیر تہِ أسۍ چھِ آرٹِسٹ تہِ أسۍ چھِ چھان تہِ أسۍ چھِ دٔسِل تہِ أسۍ چھِ سورُے کینٛہہ یہِ اکھ انسان چھُ سورُے کینٛہہ وۄنۍ چھُ وٕچھُن یہِ نٮ۪بر کیاہ کڑِ یہِ کتھ ماحولس منٛز کُس سبق کِتھ کٔنۍ کیاہ چیٖز کم چیٖز بنن بٲیِس کہِ یہِ بنہِ ڈاکٹر یہِ بنہِ انجیٖنیر یہِ بنہِ اکھ سکالر یہِ چھُ پتہٕ أمۍ سٕنٛدِس أنٛدۍ پٔکِس اتھ پٮ۪ٹھ مُنحصر آسان مگر یہِ گژھِ تِم چیٖز گۄڈٕ کھنگالُن کہِ بقولہِ اللہ یہِ حدیٖث چھُ آز پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم تہِ منصوٗب آز امیٖر المومنیٖن علیہ الصلوٰتُ وسلام کہِ من عرفہ نفسہ فقط عرفہ رۄبہ ییٚمۍ پنُن پان پرزنوو سُے ہیٚکہِ عمل کٔرِتھ مےٚ ییٚلہِ نہٕ پتہٕے چھِ مےٚ کیاہ دٔلیٖل چھےٚ تہٕ لِذا مےٚ چھُنہٕ بہٕ ییٚلہِ نہٕ اتھ امتحان کِس نِصابسٕے منٛز کُنہِ جایہِ اوسُس امتحان کیاہ دِمہٕ ییٚلہِ نہٕ مےٚ نِصابٕے پوٚر امتحان دِمہٕ کیٛاہ من عمل صالحا من ذکرٍ او انثى یُس اکھا بہتریٖن عمل کرِ چاہے سۄ زنان ٲسِن چاہے سۄ مرد ٲسِن فلنحینہُ حیاتن طیبہ أسۍ دِمو تٔمِس حیاتِ طیبہ یعنی سۄ زندگی یۄس دُنیاہس منٛز تہِ بہتریٖن آسہِ ٲخرتس منٛز تہِ بہتریٖن آسہِ یِم کیاہ چھِ کران عمل یہِ اکھ چیٖز تھٲیزیو یاد عمل یعنی امتحانس چھُ اسہِ دیُن اسہِ تراوٕنۍ خۄدا کینٛہہ مگر امتحان منٛز نیرنہٕ خٲطرٕ چھِ عمل ضروٗری یہِ چھُ عملی امتحان اسہِ دِژٕکھ زندگی یہِ زندگی یتھ منٛز أسۍ عمل چھِ کران یہِ چھُ سون امتحان یہِ کِتھ کٔنۍ گُزارو یتھ منٛز کۄس عمل کرو أسۍ چھِ آمٕتۍ أکِس مومِن سٕنٛز ژتجیٖہِم چھا یہِ 40 دۄہ گٔے أمِس پگہہ آسہِ میون حال تہِ یِہوے تُہُنٛد حال تہِ یِہوے اسہِ تہِ آسان پگہہ 40ہِم کران وارٕ وارٕ کران 15ہِم کران پتہٕ مٔشراوان پتہٕ پیوٚن کُنہِ دۄہ یاد پتہٕ دپان وۄنۍ ہسا کرو آز نفر 4 انوکھ یِم پرن قرآن چھُنہ اکثر چھِ أسۍ تِتھی اکثر چھِ سانہِ حال چھُ تیُتھُے ییٖتِس کالس أسۍ زندٕ چھِ سٲری چھِ أنٛدۍ أنٛدۍ ییٚلہِ أسۍ موٗدۍ وارٕ وارٕ چھِ مٔشِد گژھان مگر نہٕ تِم یِمو عملہِ صالح کوٚرمُت کیازِ خۄداے چھُ تِمن حیاتِ طیبہ دِوان خۄداے چھُنہٕ تِمن سُہ چھُنہٕ اصلن ذہنو منٛز تِمن کڑٲنی تہٕ امہِ خٲطرٕ کیاہ چھِ آیا اسہِ چھا بِہُن نہ امہِ خٲطرٕ چھِ عمل کرُن کہِ یِتھ کٔنۍ پانہٕ چھُ خۄداوند تبارک وتعالیٰ فرمان من عمل صالحا ییٚمۍ کٲنٛسہِ عمل بہتریٖن کٔر أسۍ دِمو تٔمِس حیاتِ طیبہ حالہ از امامِ صادق علیہ الصلوٰتُ وسلام چھُ حدیٖثِ قُدسی کہِ امامِ صادق علیہ السلام چھِ نقل کران
पन्नन आबावन निश पछु वातान पैगंबर सल्लल्लाहु अलैहि वसल्लम निश पैगंबर सल्लल्लाहु अलैहि वसल्लम छु फरमावान कि खुदायन फरमो यिम खिताब कोरन पैगंबरस या अहमद इन्ना अहलल खैर व अहलल आखिरा यिम अहले खैर छु तो बे अहले आखिरत छु यानी दुनियास मज खैर करान छु तो आखिरतस मालिक छु दुनियास मज बेहतरीन अमल करान छु तो आखिरत पानस अथस के जुनमुत छु यमन तमाम इम्तिहानन मज यम पास द्रामित तो ये वह अमुक नतीज नुन तिमन बिल्कुल छुना वुचमित बाजी स्टूडेंट तिम छिन रिजल्टस प्यारान कह तिम छिन रिजल्टस अस आम इंसान पे प्यारान अस अगर 4 रेतन सान विज मैट्रिक तम सात पेवान 3 रेत प्यारुन 3 रेत मज गसान 4 रेत अगर हड़ताल गयो तेल गयो बे तूर नेसफ वरी क्या सा अस वुचुन गया पास किन गई फेल डिस्टिंक्शन बज कत पत दिसंबरस मज एग्जाम हेवान अगर दिचोक मार्चस मज जवाब तीस काल जू तसान द्रामुत तीस काल वेछर तसान वोथमुत क्या यपर गो ऐ बासान पासस का फेल इंसान सोचान बह क्या वन नॉर्मल इंसान थी वम क्या खास पज पे अजुक नस्ल अल्हम्दुलिल्लाह तुथी तिम इम्तिहान मकलो तिम करान बे चीज तिमन वन तुह क्या पता वह क्या इम्तिहान कम दुत े पुर कम े लिख कम े कत गई पता मे क्या कोर मे तुथ कोर्मुत पेपर कि मे पता बह गई पास रोज अती वे यी 33% कि ना बहुत गथी बह वुच बदल क्या बह कर कालस सह करान बे फ्यूचर आ पन तो तमिच गसान मसलन सान विज गसान लड़क टाइप राइटिंग हेचने कि कंप्यूटर तम शॉर्ट हैंड दपान क्या क्या पता अगर पका फेल गो सोद सो वन सारे हूँ सही अगर पका फेल तो टाइप राइटिंग हेचम तो शॉर्ट हैंड हेचम तो मसलन इंग्लिश क्लास तो हेचम अक्सर यी कि पास आसो न कह किताब पेमुत वह यमिस बेहतरीन कोर्मुत तमिस चीज जरूरत इस दुनिया बेहतरीन गुजारे दुनिया बेहतरीन तमिस दुनिया मज पता आखरत मोन क्या कम से कम अला गो सह प्यारान दर्जातन कि मे कत्या दर्ज मिलन तथ थोद पे तवाजो सान वनान कि क्या पता खुदा बख्शा कि न बख्श मसलन निमोन इमाम खुमैनी रज़ियल्लाहु तआला युथ फर्द सालिह अब्द सालिह यम अमल सालिह कर वुच सानो अच्छो अला अत एज मज आसान या वनकस मीडियास वीडियास कि यह पन्ने अमल पे तूता भरोस थयित तो तीचा छस पता मे कर अहसन अमल यह आखरस वसीयतस मज लिखान बहुस तह मज नेरान बादिल मुतमइन यह लुच कथा कहें यह मामूली कत कह कि दुनिया मज कह नेरान पत नेर सह मुतमइन इंसान जमीन मरल अमिश बिचारस फिक्र मरान तो अत कत्या हिस्स गनो हु कह अत नस पान यह नफर यह अब्द सालिह यम हेको वन मुल्क बल्कि तारीख बदलोन यानी हकीकतन बाद इनकलाब इस्लामी ईरान तारीख बदलो असा रुख बदलो अम तिस अमल कर्म क्या बाजी असातीद फरमावान कि इमाम सो शख्सियत यम पन पान पर्जनोमुत असल पे पन वजीफ समझोमुत असल पे तो यह वजीफ ड्यूटी एहसास कर्म मे क्या सह नख वजम बेहतरीन पे पत यम सात मलकल मौतस नजदीक गो तम सात लिखुन बहुत दुनिया मज नेरान मुतमइन मुतमइन यानी यस मे यम मे इम्तिहान दिन तिम दितिम बेहतरीन पे दितिम यह खुदाय छांडान अय्युकुम अहसन अमला अम खुद बेहतर अमल कह मे अंजाम दिस दोपुन
بعضی اخلٲقی ییٚمہِ ساتہٕ اخلٲقی مَوٲزۍ پَران اوس تَمہِ ساتہٕ ٲسۍ آسان وَدان سٲری تَمہِ ساتہٕ اوس وَنان بہٕ گۄناہ گار بہٕ کَتہِ مےٚ کَتہِ بخشہِ خۄداے لُکھ ٲسۍ نہٕ اَتھ کُن وٕچھِتھ وَدان تِم ٲسۍ سونٛچان ییٚلہِ نہٕ أمِس بخشہِ سٲنۍ چھَنہٕ کَتھٕے أسۍ اگر وٕنکٮ۪س قۄران پَران چھِ أسۍ اگر وٕنکٮ۪س حُسین کَران چھِ أسۍ اگر وٕنکٮ۪س تشیع پھٲلاوان چھِ سُہ چھِ أسۍ پھٲلاوان تیٚلہِ ییٚلہِ أمۍ پیٖرِ مردن اِنقلاب اوٚن یہِ چھُ پانہٕ وَنان بہٕ کَتہِ مےٚ کَتہِ بخشہِ ییٚلہِ نہٕ أمِس بخشن تہٕ اَسہِ کَتہِ بخشن لُکھ ٲسۍ وَدان تٔتھۍ سۭتۍ کہِ یہِ تہِ چھُ مےٚ عرض کوٚرمُت بارہا کہِ یِژھ ٲسٕن عمل کٔرمٕژ یِژھ ٲسٕن کٲم کٔرمٕژ کہِ اَسہِ چھُ اُستادن ووٚنمُت أسۍ گٔے باڈرَس پٮ۪ٹھ تَتہِ اوس اکھ زخمی ماینن منٛز گوٚو سُہ گوٚو زخمی تٔمِس ٲسۍ تمام أنٛدرم نٮ۪بر زنٛگ ٲسٕس یَتھ کلس پٮ۪ٹھ لاریمٕژ بِلکُل أسۍ ٲسۍ کران کہِ مِنٹ 5-6 نیران أمِس یا مِنٹ 10-20 مران چھُ یہِ بچنس ٲس نہٕ أمِس صوٗرت تیُتھ اوسُن تِژھ ٲسٕن عمل کٔرمٕژ کہِ لُکن منٛز اوسُن یُتھ ترومُت سٲری ٲسۍ گٔمٕتۍ اَیُکُم احسن عمل آس پتہٕ یُس اَسہِ تہِ گٔژھ بہتریٖن عمل گژھٕنۍ ییٚلہِ تِم اُستاد وٲلۍ ٲسۍ توٚتنس وٲتۍ یہِ اوس پنُن تمام قُوت یۄس أمِس ٲس یہِ اوس سُہ اَنان وُٹھن پٮ۪ٹھ پتہٕ اوس تَمہِ پتہٕ تراوان اَسُن کیٛازِ أسۍ ٲسۍ پکان برونٛٹھ یہِ اوس پننہِ جایہِ سونٛچان اگر بہٕ وٲے لاگہٕ آے لاگہٕ بیٚیہِ ییٚلہِ میون یہِ حال وٕچھن قۄدرتی واریاہن پھٕٹِتھ زنٛگے تِم کوٚت پکان برونٛٹھ کُن ییٚلہِ ییٚتہِ نسٕے یہِ گوٚو برونٛٹھ کُن کیٛاہ گژھِ یہِ اوس کران کوٗشِش یِم گٔژھۍ نہٕ یہِ حال اَتھ کُن سنٕنۍ یہِ اوس تراوان اَسُن یِمن تہٕ تِمو فرمو اَسہِ اوس نہٕ أمۍ سُنٛد یہِ زخمی بدن پتہٕ یِوان اَتھِ اَسہِ ٲسۍ وُٹھ 2 اَتھِ یِوان کہِ یَتھ حالتس منٛز تہِ چھُ یہِ اَسان اَسہِ ٲس أمۍ سٕنٛدِ بدلہٕ دگ تَمہِ پتہٕ اوس یہِ مےٚ تہِ ووٚنُن أسۍ ٲسۍ سُہ گرُپ لۄکُٹ ووٚنُن ییٚلہِ تُہۍ واپس اِنشاء اللہ گٔژھِو مےٚ چھُنہٕ واپس گژھُن اِمامس ؤنۍزیو میانہِ طرفہٕ سلام یۄس بہٕ سے عُذر خٲیی کران مےٚ ہیوٚکُے نہٕ برابر کٔرِتھ مگر یوٚتام اوسُم زُو یوٚتام دیُتمُت یِم کم چھِ یِم چھِ اہلِ خیر یِم چھِ اہلِ آخرت یِمو چھُ بہتریٖن عمل بیٚیہِ چھِ اَسہِ پتہ لا یُکلِف اللہُ نفسن الا وُسعہا مےٚ تہِ ہیٚکہِ نہٕ سُہ ییٚمہِ علاوٕ ہٮ۪تھ کہِ ییٖژاہ مےٚ وُسعت چھِ مگر مسلہٕ چھُ کہِ أسۍ چھِ وُسعت کم تہِ عمل کران اَمے چھِ أسۍ کھۄژان پتہٕ ملکٕل موت اگر یی چھُنہ مثلاً روتلہِ زن مثلاً بہٕ زن وٕچھِ خابس منٛز بہٕ مران بہٕ آسہٕ ٹانٛگہٕ دِوان تٔمِس مےٚ اگر 4 نفر تہِ تھوٚد تُلان تھوٚد ؤتھِتھ دپان تریشہِ گِلاس 4 دِوان ژٕ چھُکھ پننِس بسترس پٮ۪ٹھ پرواے چھُنہٕ کینٛہہ مگر بہٕ آسہٕ اورٕ یورٕ تھپھ دِوان تٔتی چھُ سا کِنہٕ نیوٗہس یہِ کیٛاہ چھُ یہِ چھُ خوف بیٚیہِ کیٛاہ چھُ بہٕ نہ گژھٕ ہا نہٕ تور کِہیٖنۍ مگر یہِ تہِ چھِ مےٚ پتہ ژٕ خبر کیٛاہ کر گژھُن اَتہِ چلہِ نہٕ کِہیٖنۍ کُنہِ نتہٕ کُنہِ ساتہٕ پِش ٹۄپھ پٮ۪ٹھٕے مٔہۍ ٹۄپھ پٮ۪ٹھٕے نی ترٛایی نہٕ سُہ پیٛارِ نہٕ بم تہٕ گولہِ کینٛہہ کُنہِ ساتہٕ ترٛٲو کٲنٛسہِ پوٚنٛد ژٔر پہمتھ ژےٚ گوٚو ہاٹ اٹیک تہٕ موٗدُکھ اَتہِ ما چلہِ تہِ کِہیٖنۍ زیادٕ چھُنہٕ تیوٗت طوٗفانا چھُنہٕ چلان کینٛہہ مگر کھۄژان کتھ چھُس بہٕ کہِ یُس مےٚ خۄداین امتحانُک وَنیو بہٕ درٛاس نہٕ تِمن امتحانن پاس یہِ چھِ مےٚ پانس پتہ تہٕ خۄداے چھُ دۄہ کھۄتہٕ دۄہ ہٮ۪وان اَسہِ یِم لۄکٕٹۍ لۄکٕٹۍ امتحان پتہٕ چھُ مےٚ پانس تران فِکر راتھ ہیوٚتنم یہِ امتحان آز تہِ ہیوٚتنم یہِ بہٕ درٛاس نہٕ کینٛہہ پٮ۪ٹھٕ چھُنہٕ یہِ ژھانڈان 33% پاس وول یہِ چھُ ژھانڈان جیٖنیَس 100% احسن عملہ بہتریٖن مے أنزیو نہٕ یِم 33% مارکٕس کڑِتھ دیٖزیو نہٕ مےٚ نِش کِہیٖنۍ بہتریٖن عمل ہٮ۪تھ ییٖزیو یعنی ییٖژاہ تۄہہِ اِستعداد چھو تِژھٕے کٔرزیو عمل تتھ منٛز گژھِ نہٕ کم گژھٕنۍ کِہیٖنۍ میٖٹر لاگہِ سُہ پانے اِمام صادق علیہ السلام فرماوان یتھ منٛز کہِ پیغمبر صلی اللہ علیہ وسلم چھُ فرماوان خۄدایَن فرمو کہِ یا احمد یِم اہلِ دُنیا تہٕ اہلِ خیر آسن یِم ہسا چھِ یِمن چھِ صفات یِم چھِ دُنیاہس منٛز یِتھۍ آسان کِتھ چھِ آسان کثیٖرُ حیاہُم قلیٖلُ حُمقُہُم یِمن چھُ حیا ژوٚر آسان احمق چھِ یِم کمٕے پہمن آسان یعنی حیا چھُ یِمن واریاہ اکھ حیا کیٛاہ گوٚو ساروی کھۄتہٕ بوٚڑ حیا کیٛاہ گوٚو خۄداے سُنٛد حیا مثلاً یِم چھِ ییٖتۍ حیا وٲلۍ آسان یِمن چھِ پتہ اگر أسۍ گۄناہ کرو یہِ کٔمِس برونٛٹھ کَنۍ چھِ أسۍ کران مٲلِس برونٛٹھ کَنۍ مثلاً لۄکُٹ آسہِ سِگریٹ چوٚن چھُنہٕ مکارِم شِرازی وغٲر کٕہٕنۍ دِوان حرام کران فِلحال آیت اللہ العظما مکارِم شِرازی حفظ اللہ تِہُنٛد چھُ کیٹگارِکلی فتوا سِگریٹ چوٚن چھُ حرام وۄنۍ چاہے یہِ زرٮ۪ر واتنایہِ
یا نہ واتناو باقٕے چھِ لیکھان سٲری بنا بر احتیاط واجب اگر ہسا تۄہہِ باسیو کہِ یہِ چھُ تۄہہِ ضرر واتناوان تیٚلہِ گوٚو ترٛاوُن اگر باسیو نہ تہٕ پرٛابلِم چھَنہٕ یعنی فتوا چھُنہٕ کٲنٛسے شرعن مثلاً اگر کانٛہہ بیٚیہِ کٲنٛسہِ ہُنٛد مُقلِد آسہِ شرعن چھُنہٕ أمِس پٮ۪ٹھ یہِ حرام گژھان فِلحال یَتھ سُچویشن أمِس زَن یی مول یہِ چیٚیہِ تٔمِس برونٛٹھ کَنہِ کیٛازِ گۄناہ ما چھُ حیا چھُس یہِ چھُ پتلوٗن تہِ زالان یہِ چھُ قمیٖض تہِ زالان پھٮ۪رنس تہِ دِوان نار کیٛاہ سا یہِ چھُپاوہا بہٕ کُنہِ کِنۍ مول گوٚژھ نہٕ وٕچھُن سۄ دُہ بران أنٛدرٕ سورُے پریشان آسان مٔنٛزۍ تھاوان ٲسسٕے منٛز زبانس سۭتۍ کوٚل گژھان اِشارو سۭتۍ سمجھاوان کیٛازِ مول گژھِ نہٕ مےٚ وٕچھُن دٔلیٖل کیٛاہ پتہٕ چھِ أمِس وَنان کیٛاہ دٔلیٖل یوٗت کیٚنٛہہ اگر حیا چھُ یہِ کٔمۍ سُنٛد چھُ خۄدا کُس چھُ مٲلۍ سُنٛد حیا چھُ اَمہِ موٗجوٗب چوٗنٛکہِ سانہِ سوسایٹی منٛز چھُنہٕ یہِ چھُ قراردٲدی اکھ سانہِ سوسایٹی منٛز چھُنہٕ یہِ صحیح بٔڑِس برونٛٹھ کَنہِ کرِ لۄکُٹ تِژھ حرکت یُس بوٚڑ تہِ کران آسہِ مگر ایج گیپ گژھِ نتہٕ چھُنہ مول چھُنہ چٮ۪وان تموکھ تہِ چٮ۪وان سِگریٹ تہِ چٮ۪وان گرِ یُس وگوٗ اوس قٲلیٖن اوس سُہ آو سُہ دوٚد یِموٕے چیٖزو سۭتۍ ہُہ تِمرِ وژھٕ ٹۄنٛگُل پیوٚو کینٛہہ نتہٕ کینٛہہ یہِ مۄکلیو یہِ تہِ چھُ یِہوے کٲم کران لۄکُٹ تہِ چھُ مگر یہِ چھِ سوشلی تھوڑا یِوان ماننہٕ ٹھیٖک کٲم چھنہٕ یہِ لِذا چھِنہٕ لۄکٕٹۍ برونٛہہ بڑٮ۪ن برونٛٹھ کَنہِ کران کِہیٖنۍ حالانکہِ بے شرمی ییٚلہِ ژٔر گژھِ تیٚلہِ چھنہٕ پرابلِم تیٚلہِ چھُ مول آسان اَکہِ طرفہٕ تہٕ پتہٕ چھُ مولٕے تھاوان تۄنٛگُل نیٚچوِس نہ گوٚبرِ ژٕ ما کرکھ کینٛہہ نوش پہمتھ نتہٕ ما چھُ اَنان مثلاً سِگریٹ ما أنِس اورَے بہرحال یہِ چھُ اَسہِ مگر یہِ کلچر چھُنہٕ اَسہِ ڈیولپ گوٚمُت خۄدایس سۭتۍ کِہیٖنۍ خۄدا کیاہ چھُ وٕچھان پرٛٮ۪تھ جایہِ أسۍ کتنس چھِ گۄناہ کران پرٛٮ۪تھ جایہِ خۄدایس برونٛٹھ کَنہِ امام خُمینی فرماوان حیا کٔرِو گۄناہ مہٕ کٔرِو دُنیا چھُ خۄدایس نظرن تل یعنی تُہۍ یوٚت گٔژھِو خۄداے چھُ أتی کم سے کم یُس تۄہہِ کلچر پانہٕ ؤنۍ ڈیولپ چھُو کوٚرمُت کہِ زِٹھِس بٔڑِس برونٛٹھ کَنہِ کرو نہٕ أسۍ یِم کار یِہوے کلچر کٔرِو تُہۍ خۄدایس سۭتۍ تہٕ یِم نفر چھِ یِم اہلِ آخرت تہٕ اہلِ خیر چھِ یِمن چھُ حیا آسان حیا ژوٚر یعنی لُکھ أسی کم فہم چھِ یِتھ کٔنۍ سمجھان چھِ یِہُنٛد حیا چھُ یوٗتاہ کہِ یِم چھِنہٕ گۄناہ کران پتہٕ چھِ یِمن ونان دپان چھِ کیٛازِ دپان کرو کتنس مسلہٕ چھُنہ یِہوے کرو کتنس سۄ کۄس جاے چھِ ییٚتنس نہٕ خۄدا حٲضِر تہٕ نٲظِر آسہِ کم سے کم خۄدا چھُ واریاہ تھوٚد چیٖز أسۍ چھِ واریاہ کم لۄکٹِس گژھِ بٔڑۍ سُنٛد حیا گژھُن اَسہِ میٖج نہٕ جایی کانٛہہ ییٚتنس أسۍ ونہو یُس یہِ سانہِ کھۄتہٕ بوٚڑ چھُ یہِ چھُیی نہٕ تتہِ أسۍ کرہو گۄناہ لِذا حیا چھُ تقاضہٕ کران گۄناہ کرو نہٕ دپان یِمن چھُ حیا ژوٚر یِمن چھُ حیا نادٲنی چھِ یِمن کم آسان کثیٖر نفعہُم یِہُنٛد نفع چھُ واتناوان واریاہ آسان چھُنہ بعضی شخصیت آسان کہِ تِم ییٖتِس کالس معاشرس منٛز آسان پرٛٮ۪تھ اکھ چھُ فٲیدٕ تِہنٛدِ سۭتۍ تُلان مُختٔلِف قٕسمٕکۍ یہِ چھُنہٕ ضروٗری اکہِ مُختٔلِف قٕسمٕکۍ فٲیدٕ چھُ اِنسان بعضی چھِ سمجھان تِہنٛدِ زندگی منٛز بعضی چھِ سمجھان تِم ییٚتہِ دُنیا منٛزٕ نیٖرِتھ کہِ یہِ کوٗتاہ فٲیدٕ منٛد اوس تہٕ حقیٖقتن چھُ اگر أسۍ وٕچھو تعلیٖماتِ اِسلٲمی یِم چھِ یژھٲنی اِنسان تیُتھ بنُن کہِ یتھ تہِ سوسایٹی منٛز آسہِ مُسلمان خاص طور یہِ یتھ تہِ سوسایٹی منٛز آسہِ أمۍ سُنٛد نفع گژھِ واتُن سارنٕے أمۍ سُنٛد یہِ گژھِ نہٕ آسُن سُہ مثلاً مُسلمانن منٛز تہِ بِہِتھ آسہِ پتہٕ نہ یِم پلو دٕنان کیٛاہ سا بہٕ گوٚوس نجس فٲیدٕ نہٕ واتناوان کٲنٛسے نجس چھُ سُہ پرٛٮ۪تھ جایہِ گژھان جاے نمازِ پٮ۪ٹھ تہِ مسجِد منٛز تہِ تہٕ نیٚبرٕ کَنۍ تہِ مُسلمان سُہ مُسلمان یہِ یتھ تہِ سوسایٹی منٛز آسہِ انسانن منٛز آسہِ أمۍ سُنٛد نفع گژھِ واتُن حالا پننہِ جایہِ چھِ کتھ وۄپر تہِ بوزان نہٕ یتھ کینٛہہ تہٕ گۄڈٕ چھِ ییٚتہِ پٮ۪ٹھ گژھان پتہٕ واریاہ مُشکِل ییٚمہِ ممبر پٮ۪ٹھ چھِ مےٚ واریاہ مُصیٖبت رٔٹمٕتۍ تہٕ وۄنۍ گژھِ نہٕ حظ بیٛاکھ تہِ أسۍ ییٚلہِ لۄکٕٹۍ ٲسۍ تۄہہِ چھُنہٕ تِم وٕچھمٕتۍ کینٛہہ یِم تُہۍ چھُو تۄہہِ چھُو نہٕ وٕچھمٕتۍ کینٛہہ سٹوٗڈنٛٹ ٲسۍ أسۍ ییٚلہِ لۄکٕٹۍ ٲسۍ
أسۍ ٲسۍ پَران موسٹلی أکِس تَتھ طبقَس نِش یِمن وَنان بَٹہٕ ٲسۍ. تِم ٲسۍ پٔرمٕتۍ لیکھمٕتۍ واریاہ. علاوٕ مےٚ چھُنہٕ اَمہِ کِس بیک گراوُنٛڈَس منٛز تِم کیازِ ٲسۍ پٔرمٕتۍ لیکھمٕتۍ تہٕ مُسلمان کیازِ ٲسۍ نہٕ, یہِ چھُ اکھ بدل اکھ. بہرحال تِم ٲسۍ پٔرمٕتۍ لیکھمٕتۍ تہٕ پوٚرمُت تہِ اوسُکھ واریاہ اَصٕل آسان. حقیٖقتن ٲسۍ تِم پٔزۍ پٲٹھۍ پَران تہٕ تِہنٛدٮ۪ن گرن منٛز اوس آسان مثلاً حالانکہِ بہٕ یوٗتاہ اَسہِ اوس تَتہِ بڈگامِس منٛز اکھ بستی تِہنٛز, مےٚ یوٗتاہ پتہ چھُ مثلاً مول اوس پروفیسر, نیٚچوٗ اوس آسان لیکچرار, بیاکھ نیٚچوٗ اوس آسان ٹیٖچر یا مثلاً بیٚیہِ کُنہِ, مگر علمی اکھ چیٖز اوس. اگر مثلاً پتہٕ سُہ بیٚیہِ تہِ کانٛہہ نوکری تہِ آسہِ ہا کران, مگر اکھ علمی سُہ ماحول اوس آسان تَتہِ. تِم کیاہ ٲسۍ کران, تِم ٲسۍ پرناوان. أکِس نِش ٲسۍ أسۍ گژھان, تِم ٲسۍ 3, مول اوس تِمن بیٚیہِ ٲسۍ شُرۍ 2, تِم ٲسۍ 3شوے پرناوان. اَسہِ چھُ پوٚرمُت 3شوٕنی نِش, مےٚ بیٚیہِ ٲسۍ اَسہِ چھُ پوٚرمُت 3شوٕنی نِش. تہٕ أکِس اوس میتھ اَصٕل, مٲلِس اوس اِنگلِش اَصٕل, سُہ اوس پرناوان اِنگلِش پانہٕ, بیاکھ اوس پرناوان میتھ, بیاکھ اوس پرناوان. ڈِمانڈ ٲسۍ نہٕ تِم کران آسان ییٖژاہ پونٛسہٕ دِیِو یوٗتاہ نہ, مُمکِن چھُ آسہِ ہا ما کانٛہہ, مگر اَسہِ ٲسۍ تورٕ أسۍ ٲسۍ پَتہٕ رٮ۪تہٕ پتہٕ رٮ۪تہٕ پانے دِوان. یہِ کہِ تِمن اوس نہٕ کُنہِ گیٖتایہِ منٛز تہٕ کُنہِ ویدس منٛز لیکھِتھ کہِ علم پرناوُن ہسا چھُ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز اکھ ؤصیت, اکھ نصیحت تہٕ اکھ فرمان, اَمہِ سۭتۍ ہسا مِلن درجات. تِمن ٲس نہٕ یہِ کُنہِ جایہِ چیٚٹۍ, مگر پرناوان ٲسۍ. حتیٰ کہِ تِمن یُس مول اوس, سُہ اوس مےٚ وَنان پننِس پِترٕ سُنٛد, بہٕ ییٚلہِ سُہ اوسنَے پرناوان, تٔمِس کم خٲمی آسہٕ, تٔمِس کم خوٗبی آسہٕ, یا اَسہِ یَتھ بڈگٲمِس منٛز کُس کُس چھُ مےٚ پرنومُت, کُس کِتھ کٔنۍ اوس پرناوان, یعنی سُہ اوس تَمہِ ساتہٕ مےٚ باسان 50 وُہر, تٔمِس کوٗتاہ کال اوس گوٚمُت لٔڑکن تَتہِ پرناوان. تَتہِ یِم تہِ ٲسۍ تِم ٲسۍ پروردٕ تِہنٛدی. بڑٕ اَصٕل پٲٹھۍ ٲسۍ, علمی لحاظ اوس تِہُنٛد نفع واتان, واریاہن اوس واتان. غریٖب تہِ اوس پران, أمیٖر تہِ اوس پران. وۄنۍ روٚٹ مُسلمانو یہِ پانس اَتھس کٮ۪تھ. وۄنۍ چھِ أسۍ ژۄشوٕیو طرفو نظر دِوان, مُسلمان, مسجد گژھن وٲلۍ, عبادت کرن وٲلۍ, جمعہ جماعت پرن وٲلۍ, یِمے چھِ یِوان علم بٲگراوان. یِم چھِ تِم یِمن ووٚنمُت چھُکھ علم حٲصِل کرُن تہِ چھُ عبادت, علم دیُن تہِ چھُ عبادت. یِم چھِ عبادت. نۄم چھِ بنیمٕتۍ ٹھیکہٕ در, یِم چھِ ٹھیکس منٛز رٹان پونٛسہٕ. وَن سا کیاہ چھُے 10th دِ سا 20,000 سیلبسس, ژےٚ کیاہ چھُے 12th ژٕ دِ سا 50,000, ژٕ دِ سا. گۄڈٕنیتھ یہِ علم چھُ أکِس خاص طبقس واتان, کیازِ ییٚمِس 20,000 چندس آسن سُے ہیٚکہِ ٹیوٗشن کٔرِتھ. أسۍ ییٚلہِ گژھان ٲسۍ دِوان گریجویشن منٛز نہ بڑٮ۪ن 12تھس منٛز, تِمن ٲسۍ دِوان 200 رۄپیہِ. بہٕ تھایوس اکہِ دۄہ, اوس اَسہِ ییٚتہِ خبر سُہ چھُ وُنہِ شاید, اگر آسہِ تہٕ خۄدا کٔرنس حِفظ پنٕنۍ, اگر گوٚمُت آسہِ تہٕ خۄدا کٔرنس مغفرت. سُہ اوس مشہوٗر, سُہ اوس پرناوان بَیالجی, اوس اقبال سر ٲسۍ تٔمِس وَنان. سُہ اوسُس بہٕ تہِ رٹان 1-2 رٮ۪تن یِمن نہ سٹوٗڈنٹن ہُنٛد فی. پتہٕ چھُس بہٕ تہِ اکہِ دۄہ, دوٚپمس اتہِ نس دِوٲنی, دوٚپُن نتہٕ کُس چھُے وۄنۍ ہٮ۪وان, ژھٕنوا بلاے وۄنۍ دِوان چی ژھٕنا سا وۄنۍ اوکُن مۄکلا. اَتہِ حظ چھِ أڑۍ مثلاً یِمن حظ گٔے 6 رٮ۪تھ دِنہٕ, وۄنۍ کَرکھ وۄنۍ کیاہ وَنان کیاہ چھِ, أڑۍ ٲسۍ وَنان اَسہِ چھُیی نہٕ, وۄنۍ ژھٕنُس بہٕ تھاو. حالانکہِ آز چھِنہٕ مےٚ پتہ تَتہِ کیاہ دٔلیٖل چھِ, یہِ چھِ مےٚ ییٚلہِ أسۍ پران ٲسۍ تَتہِ. یِمن مُسلمانن ہُنٛد نفع گژھِ ہا ژوٚر واتُن کِنہٕ غٲر مُسلمان ہُنٛد نفع گژھِ ہا ژوٚر واتُن. یِمو کوٚر طبقہٕ بندی, یعنی طبقہٕ یتھ بنے لیولہٕ. حالانکہِ اکھ طبقہٕ ہیٚکہِ پٔرِتھ, اکھ طبقہٕ ہیٚکہِ نہٕ پٔرِتھ. بہٕ ہٮ۪کہٕ 1,00,000 رۄپیہِ پننِس بچس دِتھ, یہِ ہیٚکہِ نیٖٹ کالِفاے کٔرِتھ, یہِ ہیٚکہِ باقٕے, مےٚ چھُ 1,00,000 بہٕ ہٮ۪کہٕ دِتھ. بیاکھ چھُ, تٔمِس چھُ بچہِ میٲنِس بچہِ سٕنٛدِ کھۄتہٕ بہتر, مگر تٔمِس چھِ تھوڑا پالِش ضوٚرتھ, تٔمِس لگہٕ ہن بِچارس رۄپیس 50,000, تٔمِس چھِنہٕ کِہینۍ. لِذا تٔمِس چھُ چپرٲسۍ بنُن, کلاس 4 ژھانڈُن. یہِ میون مٕڈٕ یُس چھُ یہِ بنہِ پگاہ افسر. کٔمِس پٮ۪ٹھٕ؟ ییٚمِس قٲبلس پٮ۪ٹھ. مۄکلیو یہِ تہِ. کثیٖرُن نفعہُم, اہلِ خیر, اہلِ ٲخرت چھِ دِنۍ, یِہُنٛد نفع آسہِ زیادٕ. وَالنَّاسُ مِنْهُمْ فِي الرَّاحَةِ, لُکھ چھِ تِمن نِش آسان بڑٕ آرام سان. ییٚلہِ نفع دِتُکھ تِمن کۄس مسلہٕ, ٹیٖمن سۭتۍ چھُنہٕ آسان تِمن کانٛہہ مسلہٕ. وَأَنفُسُهُم مِنْهُمْ فِي التَّعَبِ, مگر پانہٕ چھِ آسان تِم بِچٲرۍ
سختی منٛز یعنی حقیٖقتن چھُ واللہ ما چھِ بازی وَنان ہے ژٕ ہسا چھُکھ وَنان مِمبرن پٮ۪ٹھ چھُکھ کران ژٕ پننٮ۪ن چھُکھ ژٕ کران مثلاً لِتھٲڑ پِٹھٲڑ باقین چھُکھ کھالان تو مگر أچھن کیٛاہ کرِ اِنسان یہِ اِنسانن وٕچھمُت چھُ بِلاخرے أچھن کیٛاہ کرِ فِلحال نِمو أسۍ یِہوے طبقہٕ یہِ پوٚرمُت لیوٗکھمُت وۄتھان اَتھ پٮ۪ٹھ دَپان أڑۍ دَپان ہے ژٕ چھُکھ اَسہِ خٕلاف نہ حقیٖقت چھِ یِہوے أسۍ ٲسۍ گژھان یِمن بٹن نِش پرنہِ واللہ اگر تِمن مکان سیوٚد اوس قسم خۄداے تیُتھ اوس نہٕ ٹھیٖک مکان اوس ٹھیٖک بٲژ 5-6 ٲسۍ تَتھ منٛز عام وُنہِ تہِ چھِ تِم مکان اَسہِ چھِ تَتہِ وُنہِ تہِ تِم بیٚیہِ ٲسۍ تِم مٲنۍتو تُہۍ 3 نفر ٲسۍ زیننس یا تَمہِ ساتہٕ ٲسۍ 2 نفر 3 نفر ٲسۍ تِم زیننس آز سانیو پروفیسرو بنٲے پراپرٹی بیٚیہِ کتھ علاقس منٛز ییٚتہِ 10,000 لٹہِ سونٛچُن چھُ زٔمیٖن مرلہٕ ہٮ۪ما بہٕ کِنہٕ یِمو کھسہِ بِلڈنٛگ ژٕ کَمہِ خٲطرٕ ٹھیکدر پونٛسو سۭتۍ کٕنان کیٛاہ چھِ یِم علم پنُن بہٕ نِوہس اکہِ لٹہِ کیمسٹری پرنہِ اوس اکہِ لٹہِ اکھ سر اکھ سُہ اوس تمہِ دۄہ مشہوٗر اوس PUC یس کھوٚتُس بہٕ نِوہس بہٕ دوٚپُکھ ژےٚ چھِ ٹیوٗشن کرُن چوٗنٛکہِ میڈِکل اوسُم سبجکٹ نِوُس بہٕ پنٕنۍ انکلن تور دوٚپُن أمِس نِش پرو کوٚرُکھ جاوید سر اوس أمِس ناو کِنہٕ کیٛاہ تام سُہ اوس بڑٕ مشہوٗر تِمن دۄہن کیمسٹری پرناونس منٛز ییٚلہِ بہٕ تتھ ہالس منٛز ژونس مےٚ ٲس نہٕ بیہنس جاے کِہینۍ تمہِ دۄہ ٲسۍ خبر 500 رۄپیہِ کِنہٕ 300 رۄپیہِ کِنہٕ یِتھُے اوس أمِس آسان منتھلی فی مےٚ اوس بِہُن یِتھ کٔنۍ چھُ تاخ آسان نہ یِم دارٮ۪ن چھِنہ یِم آسان بیڈ اللہ سُہ تِم لۄکٕٹۍ تِم بیڈ ہُم نہٕ ہُم بٔڑۍ بیڈ نہ کینٛہہ لۄکٕٹۍ بیڈ مےٚ اوس بِہُن تٔتی مےٚ ییٚلہِ پانس حِساب کوٚر بہٕ اوسُس اکثر بچہِ اتھ کلاسس منٛز اوسُس بہٕ نوٚو ایڈمِشن بیٚیہِ ٲس سُفٲرِش کٔرمٕژ 3 نفرن منٛز اوس سُفٲرِش أنمٕژ تمہِ پتہٕ اوس مےٚ 71 رول نمبر ییٚلہِ بہٕ اکہِ لٹہِ گوس 71 وٲلِس کتہِ واتہِ مےٚ کیٛاہ یی اتھِ ہُہ کیٛاہ چھُ لیکھان بورڈ تہِ کتہِ یی مےٚ پتہٕ ٲس تٔمۍ مایِک وایِک استعمال کٔرمٕژ تہٕ بہٕ گوٚوس 3-4 دۄہن کِنہٕ ہفتس پتہٕ ووٚن مےٚ گرِکٮ۪ن دوٚپمکھ ہے بہٕ چھُس مٕڈٕ واریاہ مگر 50 منٛز ترِ مےٚ بہتر فِکرِ بنسبت کہِ 71 منٛز دوٚپُکھ تہِ کیٛاہ گوٚو أسۍ چھِ کلاسس منٛز 50 پٮ۪ٹھ 30 لڑکہٕ اُستاد تہِ چھُ ٹھیٖک تتنس ہٮ۪کہٕ بہٕ تٔمِس 3 لٹہِ پرژھِتھ تٔمِس چھِ مےٚ پٮ۪ٹھ تہِ نظر مےٚ چھِ تٔمِس پٮ۪ٹھ تہِ واللہ چھُنہٕ مےٚ اَتہِ یِوان مٔنٛزۍ اَتھے وۄنۍ ٲسۍ أسۍ گژھان نوٹہٕ لالچہِ نوٹ تہِ چھُنہٕ سُہ دِوان کِہینۍ اَتہِ چھِ پونٛسے ضایہِ کرنہِ بیٚیہِ چھُ پانس منٛز بِہُن اوس آسان بیٚیہِ آسان سُلے واتُن گۄڈٕ چھُ مےٚ گژھُن أکِس نِش پتہٕ بہٕ نسا گژھٕ نہٕ کینٛہہ تہٕ مےٚ چھُ باسان تٔمِس تہِ آسہِ وٕنکیٚس اکھ بوٚڑ بارٕ انسٹیوٗشنا اکھ ہُم یِم ٲسۍ تِم ٲسۍ پانہٕ بِچٲرۍ بڑٕ سختی منٛز مگر علم ٲسۍ حالانکہِ یِم وۄنۍ مۄکلے سۄ نسل ہیٚژٕن وۄنۍ مۄکلٕنۍ یِمو یِمن نِش پوٚرمُت أسۍ ٲسۍ شاید لاسٹ یِمو پنڈت برادری نِش پوٚرمُت چھُ اَسہِ پتہٕ آسان مےٚ چھُنہٕ باسان اَسہِ پتہٕ آسان تیٖتیاہ کیازِ تِم ٲسۍ اکھ چیٖز اوس تِمن یہِ البتہ تِم مےٚ چھنہٕ پتہ تِم بہٕ ہٮ۪کہٕ نہٕ نگیٹِو سینس تِمن منٛز کٔرِتھ کینٛہہ تِم ٲسۍ ہا پانے کران مگر ییٖژن ٲس کہِ مےٚ وٕچھ نہٕ تِمن سوفیسٹِکیٹڈ لایف کینٛہہ بنسبت کہِ مثلاً اَسہِ اوس بڈگام ٲسۍ سٲری پران تِمنٕے نِش یا بازی اَسہِ ٲسۍ تَتہِ مُسلمان ٹیٖچر تہِ تِم تہِ ٲسۍ تقریٖبن یِتھی تقریٖبن کیٛاہ یِتھی ٲسۍ سٲری مگر آز نہ آز چھُ تٔمِس پنُن پان بہتر یِم تٔمِس نِش گژھان چھِ تِمن چھِ گرِ آسان شامن کرُن کوٗتاہ پوٚرُو تۄہہِ چھُو پتہ اَسہِ چھُ 1,00,000 رۄپیہِ تۄہہِ دیُتمُت یہِ چھُ ایٚکٕسٹرا اَمہِ نِش چھُ تۄہہِ ؤریس لگان ڈِپریشن سٹوٗڈنٹس تہِ سُہ آسان بِچارٕ 1,00,000 کران حِساب پتہٕ چھُس دپان مول اَمہِ پتہٕ چھِ بیٚیہِ 5 لاگٕنۍ وُنہِ چھے پتہ 3 لَچھن چھے یِوان سیٖٹ مٔلۍ اَنہٕ کتہِ بہٕ کوٗتاہ دِمے ہُہ پریا اٮ۪کاونٹنٹ بنیا مُنشی کٲم کریا گنٛزرایا ہُمِس بٕتھِس وٕچھا کِنہٕ مٲلِس وٕچھ سُہ چھُ بِچارٕ آسان فرسٹریٹ تہٕ نٔتیٖجہٕ چھُ پتہٕ چھُنہٕ نیران کِہینۍ کلامُہُم موضوٗع ییٚلہِ تِم کتھ کران حِساب شُدہ اصٕل کلام چھِ تِم کران سنجیٖدٕ کلام چھِ کران بیٚیہِ کیاہ چھُ تِمن محاسبیٖن لِانفُسِہِم بیٚیہِ چھِ پننِس پانس آسان حِساب پرٛٮ۪تھ ساتہٕ کران بیٚیہِ چھِ پننِس پانس سختی منٛز آسان تراوان کیازِ یوٗتاہ انسان سختی منٛز پیٚیہِ تیوٗتاہ چھُ انسان نِکھران پتہٕ یوٗتاہ انسان سوفیسٹِکیٹڈ روزِ تیوٗتاہ چھُ سُہ بِچارٕ پتہٕ خراب گژھان تِہنٛزٕ یِم چشمہٕ چھِ تِم چھِ آسان شٔنگِتھ ظٲہِرن تنامہٕ آیُنہُم تِہنٛزٕ چشمہٕ چھِ آسان شٔنگِتھ مگر دِل تِہنٛدۍ چھِ آسان ہُشار ییٚمِس دِل مرِ تٔمِس چھُ سورُے
مران أمِس دِل شنٛگہِ تٔمِس حالہ بازی چھِ یہِ فرماوان کہِ دِلُک معنے چھُ اَتنَس اِنسان سٕنٛز عقل ییٚمہِ دۄہ شٔنٛج تَمہِ دۄہ مۄکلیو اِمام رضا علیہ صلاتُ وسلام فرماوان یِم سانہِ مجلِس کَران پَتہٕ تِمن مجلِسن منٛز بیٚہن پَتہٕ آسہِ سانہِ اَمرٕچ ذِکِر تَتہِ گژھان سون اَمر آسان احیا کَران تِہِنٛدۍ دِل مَرن نہٕ تَمہِ دۄہ ییٚمہِ دۄہ تَمامَن ہٕنٛدۍ دِل مَرن وۄنۍ ییٚلہِ دُنیاہسٕے منٛز دِل موٗدمٕتۍ ٲسۍ ٲخرتَس چھِ پنٛنی کَتھا تہٕ أچھ چھِ تِمن آسان بنٛد دِل چھِکھ آسان ہُشار تِہنٛزٕ أچھ چھِ آسان ہمیشہٕ وَدان خوفہٕ سۭتۍ خوف بٔنۍ مانا کہِ پروردِگارا ژےٚ بَنٲیِتھ ٲسۍ ژےٚ کٔرِتھ ٲسۍ خلق مگر یوٚت ژےٚ أسۍ واتناوٕنۍ ٲسی بہٕ ووتُس نہٕ وُنہِ تور کِہیٖنۍ وَدان نٮ۪مازِ شبس پٮ۪ٹھ آسان گِریہِ کران سید احمد خُمینی وَنان بہٕ اوسُس بابس پننِس پرٛٮ۪تھ نٮ۪مازِ شبس پٮ۪ٹھ 2 تولی تھاوان ییٚلہِ تُلان اوسُس تِم آسہٕ آسان أدرِ یہِ کیاہ چھُ عبدِ صالح عملہِ صالح کران ییٚلہِ نٮ۪مازِ شبس وۄتھان اوس اِمام خُمینی رضوان اللہ تعالیٰ پتہٕ اوس یہِ تولی ٲس برونٛٹھ کَنۍ یہِ ٲس آسان أدٕر گٔمٕژ وَدان اَتھ اوس اوٚش تِم آسان وۄتھرومُت احمد خُمینی وَنان یہِ اوس تُلان یہِ اوس آسان أدٕر بِلکُل کیازِ تٔمۍ سٕنٛز أچھ آسان ہمیشہٕ وَدان خوٗب حالہ اکھ مےٚ چھنہٕ خۄدا بہتر زانان تِم ٲسۍ عرفانس منٛز تِم ٲسۍ شوقہِ دیٖدار اوس ہا سُہ جمالُک نظارٕ اوس ہا تہٕ پتہٕ ٲسۍ وَدان عشق اوس ہا اَتھ اِنتِہاہَس پٮ۪ٹھ ووتمُت کہِ پتہٕ ٲسۍ وَدان کِنہٕ سٲنۍ پٲٹھۍ ٲسۍ پننِس پانس وَدان کَتھ سُہ زانہِ تِم تہٕ خۄدا تِہُنٛد قُلوٗبُہُم ذاکِرہ تِہنٛدۍ دِل چھِ آسان ہمیشہٕ ذِکِر کران مےٚ چھُ اکثر ووٚنمُت کہِ آیت اللہ سید عبدالکریٖم کشمیٖری رضوان اللہ تعالیٰ علیہ تِہُنٛد فوٹوگراف چھُ اَسہِ گرِ لٔگِتھ واریاہ بٔڑ پایہِ شخصیت عرفانس منٛز یعنی ہم پایہِ آیت اللہ بہجتو یِم چھِ سٲری شٲگِردٕ آیت اللہ قاضی طباطبایی سٕنٛز تٔمۍ سُنٛد شٲگِرد چھُ لیکھان ییٚلہِ پٔتمٮ۪ن دۄہن اُستاد سٕنٛدٮ۪ن یہِ اوس نہٕ ہٮ۪کان کتھ کٔرِتھ کینٛہہ أمِس اوس استما أمِس اوس سُہ کھٕل گژھان مےٚ گوٚو پننِس دِلس منٛز مےٚ دوٚپ یہِ اُستاد اوس نہٕ زانٛہہ ذِکرِ خۄداے نِش غٲفِل گژھان مگر آزٕ چھُنہٕ یہِ ہٮ۪کان کٔرِتھ کِہیٖنۍ کیازِ زٮ۪و ٲس نہٕ پھِران سُہ اوس پھکھ سُہ شانش آسان پتہٕ کوٚر مےٚ اکہِ دۄہ مےٚ دوٚپ بہٕ پرٛژھٕ اُستادس اُستادن ووٚن اکہِ دۄہ فرمووُن کہِ سوال چھی کینٛہہ دوٚپمس اُستاد سوال چھُم تہٕ مگر اگر نہٕ تۄہہِ یہِ دِلس لگہِ اُستادن فرموو نہ پرٛژھ کیٛاہ دٔلیٖل دوٚپمس تُہۍ چھِو وُنکیٚس بڑٕ سختی منٛز تۄہہِ چھُو یہِ استما یِوان تُہۍ چھِو نہٕ ہٮ۪کان کتھ کٔرِتھ تُہۍ ٲسِو ہمیشہٕ ذِکرِ خۄدا کران مےٚ چھُ دِلس بار یہِ کہِ سۄ ذِکرِ خۄدا مۄکلے یُس تُہۍ مثلاً کانٛہہ تہِ ذِکِر ٲسِو پننٮ۪ن لبہایہِ مُبارکن پٮ۪ٹھ انان تِمو کوٚر اِشارٕ دِلس کُن دوٚپُن وَلہٕ یوٗرۍ مےٚ تھوٚو کن دِلس پٮ۪ٹھ اتہِ اوس وَنان لا الہ الا اللہ لا الہ الا اللہ یہِ چھُ تٔمۍ سٕنٛدِ کِتابہِ منٛز لیکھِتھ کہِ یِمن حالانکہِ یہِ چھِ اکھ خوب ذِکِر کرٕنۍ ذٲکِر بنُن دِل بنہِ ذٲکِر اتھ آسہِ بدل تہِ کانٛہہ تفسیٖر حالانکہِ یہِ چھُ محسوٗس تفسیٖر کہِ دِل تِہُنٛد اوس لا الہ الا اللہ پران بیٚیہِ چھِ ییٚلہِ تہِ نعمت تِمن کانٛہہ دی خۄداے حمد چھُ کران ٲخرس منٛز چھُس شُکر کران آغازس منٛز چھُس حمد کران بیٚیہِ چھُ خۄدا ییٚلہِ یِژھ کٲنٛسہِ یِم صفات آسان تہٕ خۄدا مےٚ باسہِ اہلِ بیت اَسہِ تہِ دِیِن یِم صفات انشاء اللہ خۄداے چھُ یِہُنٛد کلامہٕ تِتھٕے کٔنۍ بوزان تہٕ پسنٛد چھُس یِہُنٛد کلامہٕ تِتھٕے کٔنۍ بوزُن یِتھ کٔنۍ موج پننِس بچہٕ سُنٛد کلام بوزان چھِ تُہۍ ہیٚکِو نہٕ دُنیاہس منٛز ماجہِ وغٲر کٕہٕنۍ تہِ تِژھ شخصیت أنِتھ یُس بچہٕ سُنٛد وَنُن دِلہٕ سۭتۍ آسہِ بوزان زٕہٕنۍ کٕہٕنۍ أسۍ چھِ مٲلۍ ییٚتنس بِہِتھ اگر 2 لٹہِ تٔمۍ ووٚن 3مہِ لٹہِ آسہِ چپان اوسمُت 4مہِ لٹہِ آسہِ کوٚڑمُت نٮ۪بر موج سۄ کۭژاہ تہِ بٮ۪مار آسہِ سۄ کۭژاہ تہِ سختی منٛز آسہِ تٔمِس کوٗتاہ تہِ پانس پٮ۪ٹھ مُشکِلات ییٚتہِ آسان بچہِ آس تٔمِس چھِ کانٛہہ کتھ وَنٕنۍ تمامہٕ وجوٗدٕ سان بوزِ تٔمِس بچس تہِ چھِ ٲخری پناہ گاہ مِلان کۄس دردِ دِل ییٚتنس فرزنٛد ہیٚکہِ کٔرِتھ سُہ کتنس ہیٚکہِ کٔرِتھ ماجہِ ہِنٛدِس دامنس پٮ۪ٹھ بیٚیہِ چھُنہٕ کٕہٕنۍ جان
माजि अगर इंसानस खबर कूता हम गम दिलस मज आस माजि सहित कर कथ सोरे चलान खुदायन दुनियाहस मज यथ वनो यथ उलमा फरमावान पन्ने रहमतच पन्ने तमे करीमी हज अख मिसाल अगर थमुच सो मोज खुदाय बंदन समझावान येल तुह यिम चीज आसनो खुदाय तिथ कन तुहज कथ बोजान इत कन मोज बच सज बोजान यानी तुहज कहन त कलाम मिस गसान बेच मे पसंद बह बोज तुहन नहीं कि तुह यू बह बोजन ना बस पसंद करान बह बोज तुहन गो ये बंद वात अथ मकामस पे पत तुल सह अथ पत कर या अल्लाह खुदाय सरसी कायनात दपान छप यमिस बंदस क्या तान दलील मे सुन कलाम बोजुन खूब ये खुदायन सुन कलाम बोज तेल अमिस नफरत पे उलमा बोजमुत इंशाअल्लाह तह मज मास वुचमत तिम तिम कार करान कि इंसान उंगुश थवान दंदन तल क्या गो यम तथ मकामस पे वातान कि इंसान आम इंसान हेकान समझित क्या तिमो ये काम कर आसान यम आमाल अंजाम दितमित आसान खुदाय पत वनान म्याने बंद वन क्या करुन यह वनान परवरदिगारा मसलन यह बेमा हाला तह बूजमुत यह बूजमुत इंशाअल्लाह नमो उलमा वोनमुत कह आस्थान लकुट कस आरिफ सुन मसलन कुन त जाए यम जियारतस गमत आसान तिमो त वुचमुत यमन निश हाजात जल्दी नेरान बनिस्बत कि इमामन हंदन रोजन पे मसलन करबला गो तुम खुदा कर मे सान नसीब तुम इमाम हुसैन अलैहिस्सलाम रोजस पे गो तत नेरन तीत जल्दी जल्दी हाजात यूत तुम हजरत अब्बास अलैहिस्सलाम रोजस पे गो इमाम हुसैन इमाम अस्करी अलैहिस्सलाम सिंदिस रोजस पे सामिरा गो अयमन तम इमाम दफन तिमन निश गो काजमैन गो ना सईद मोहम्मद बलद गो फौरन फौरन हाला असल दलील वनान असातीद कि यह क्या दलील मगर यम गैर अज मासूमा मासूम यतनस तमिस पे सवाल कह कि इमाम हे कह कर मगर गैर मासूम सईद मोहम्मद बलद इमामजाद तीत नजर नियाज वुचू नु तुम सामिरास मज यीत्या तुम सईद मोहम्मद बलद सिंदिस आस्थानस पे वुचू तुम अगर अराकन पृछो तह कत हाजात नेरान तिम दिनो तह फौरन एड्रेस सईद मोहम्मद बलद यानी बाद जनाब अबुल फजल अब्बास अलैहिस्सलाम सारी खुद यथ वनो मरकज हाजातन हूं सह सईद मोहम्मद बलद यम गैर मासूम यम मासूम यम इमाम मगर यम तोत पे आसान या आलिम आलिम सिंदिस आरिफ सिंदिस कब्र पे गो तत नेरो तह फौरन इंसान ताजुब करान बह गोस रात करबला मे कर इमाम हुसैन हरमस मज मे म्यूल न यूत जल्दी तत जवाब क्या यूता मे अमिस या यह गसान शक कि आया यह तथ दर्जस पे यथ दर्जस पे इमाम हुसैन यह तोत पे बाजी गसान मशहद जियारत हाजात मंगान वारियन लिखित तत तिमन ख्वाबस मज इमाम रजा पे फरमान यह नेरो न ये गो कोम तत मे बेन तमिस मंगियो यह नेर तती पे इंसान वनान या इमाम तुम मासूम सो गैर मासूम यह क्या यह बदल यह समझो तुम तुम गो तह मिलो यह तथ हकीकत ती यम कम यम गैर यम ओत पे वतमित यमन निश कह यी ना यम वन परवरदिगारा यमिस हाजात यह आमुत सनिस बारगाह मज अमिस गज जल्दी नेरन हालांकि मे कोर अर्ज अत इल्मी दलील सह अत बदल बहरहाल यम ओत पे वन खुदाय बोजान यह कलाम कि यम करन कथ बह कर यमन योर जवाब तो खुदाय सुन जवाब सोन हूँ जवाब यह थोद खूब यम पन पान मशगूल थवान और योर गैर अज खुदा कि यमन सोरे खुदा न खेवान तूता न प्रॉपर्टी तीचा आसान न दुनियास लर आसान गमत ज्यादा यमन फ़कत नजरन तल खुदा लुख मरान अक लट दोहस मज मरान 7 लट यम तिम नफर तो यमन दुनिया तो आखरत
कुन यानी दुनिया तो आखरत कुन क्या सो सिफत कि अगर ये दुनिया मज नजर कत पे आखरतस पे कि दुनिया मज लहज लहज कड़ान मौत लहज लहज नजदीक हु दुनिया नजदीक तर अगर न दुनिया मज जान काम करो हु दुनिया गो वैरान यह क्या वल वो इंशाअल्लाह खुदा शफी फलान शफी फिस्तान ना यम अमल करान ताकि सह दुनिया करान आबाद तो यम लुक मरान अक लट यम दोहस मज मरान 7 लट पन्निस नफ्सस सत जंग करान यम मुजाहिदत करान यम जहाद अकबर करान तो खुदावंद मुताल फरमावान पन्ने इज्जतुक तो जलालतुक छुम कसम यमने दिम बह हयात तय्यबा यम तिम यम अथ लायक यम तिम यम म्यानन इम्तिहानन मज पास गसान यम तिम यम बेहतरीन अमल करान तो यमन क्या दिम बह हयात तय्यबा यानी यह जिंदगी तो बेहतरीन हा जिंदगी तो बेहतरीन तो अगर यमन इम्तिहानन मज कामयाब तो कामरान नेरो इंशाअल्लाह खुदा दी अस सारनी हयात तय्यबा मगर हयात तय्यबा अखज कर रटन यह खुदा गिफ्ट दिवान कि अम खतर यम अमल करने यम अमल बेहतरीन तरीकस मज करने यानी ये लैंग्वेज मज जवान वनान कि पनुन बेस्ट दिन यह पानस नश सारी खुद मसलन बह अगर नमाज पर ये मे बेहतरीन अंदाजस मज हेक बह नमाज पर बह गई नमाज पर पत रोजन अत मज खामी सह बख्श खुदाय पाने बह अगर अजादारी कर बह गस बेहतरीन तरीक अजादारी कर बह अगर कुरान तिलावत कर बह गस बेहतरीन तरीक तिलावत कर बह अगर खिदमत खल्क कर बह गस बेहतरीन तरीक क्या खुदाय अस नश छाड़ान अहसन अमला खुदाय छाड़ान जान अमल करू ना बेहतरीन अमल ये मे बेहतरीन अमल कर चूंकि मासूम चुस खता रोजनम मुश्किल रोजनस खुदाय मे वनान ऐ करत बेहतरीन अमल खूब बाकी मे तान अय मैं अथार वनान अमिच मामूली चीज़ा जरूरत सह गो सान तरफ अमिच सह जिंदगी मोकलान तो खुदा करिन अस ते पगह मशहूर बा मोहम्मद आले मोहम्मद इंशाअल्लाह तो हकीकत यह अगर अयम अतहारन सत वथुन अयम अतहारन सत मशहूर गछुन तिमो बेहतरीन जिंदगी गुजारमच तिमो बेहतरीन जिंदगी गुजारमच अगर यह अगर क्या यहान सारी कि पगह गो मोरद शफात चहारदा मासूमीन गसन पगह मोहम्मद आले मोहम्मद अलैहिस्सलाम शफात करन शफात करन तिमन यम तिमन ही आसन हेको न बनित तिमन सो तथ मकामस पे मगर यह तिमो फरमो तथ पे अमल करो पत तथ मज खामी कुदरती चूंकि पन्ने हिसाब तिम पन्ने हिसाब पत यम शफी परवरदिगारा यह अस मन वोन तथ पे यमो अमल कर्म चूंकि पता न ज्यादा मसलन हेको नमाज पढ़ मिसल अमीर अल मोमिनीन हेको कि असो नमाज परान पत तीर चामुत पत कड़न तीर तो अस लग पता ना यह गो अगर कह ओत पे वोतमुत खुदा बेहतर जाना अलबत्ता आम इंसान हेको यह दावा कर मगर यह नमाज हेको पढ़ कि खुदायस ब्रोट कन इस्ताद यह नमाज हेको पढ़ कि बुछुस खुदा बे कहीं ओतान हेक बह पन नमाज वातन बह हेक यह कर कि माह मुबारक रमजानस मज यिथ अमीर अल मोमिनीन फरमावान मे पसंद रेत कालस मज रोज दो दरन ताकि नफ्सस पन्निस कर बह इम्तिहान वनो याली ना मुख्तलिफ बहान अना रेत काल अस गोस दो कुन पट युन और योर कर वन अगर दपो कि ना चूंकि अमीर अल मोमिनीन सिंद शी लिजा वनो न 57 डिग्रियन मज गस तब सह तमन्ना करो न कह अलबत्ता अगर वह सर्दी मज तो रोज दो दरो सह रोज दो गोस पज पे रोज दो आसन सह गोस न छोरी यड़ हुंद रोज आसन
सह गोस जबान हुंद रोज आसन, सह गोस चश्मन हुंद रोज आसन, सह गोस फिक्र हुंद रोज आसन। अस गस प्रथ तरफ रोजदार दरन। अस शे अली मुर्तजा अलैहिस्सलाम शियन वसीयत अज तरफ अमीर अल मोमिनीन बितवसुत इमाम हसन मुजतबा व इमाम हुसैन वनकस नहजुल बलागस मज मौजूद कि वसीयत करान पन्न फर्जंदन कि खान काब त्रो न तनहा कहें। यह शार इस्लाम। अस दपोस या अली अस गसान हजस मगर कुजा तुहुंद हज तो कुजा सोन हज। हद अकल करो कोशिश कि वन अगर न मिसल इमाम हसन मुजतबा अलैहिस्सलाम हज करो कम से कम तो अमे हजिच हरमत रचो, हज बनो, पत थोड़ा बहुत करो पन्ने जाए। मसलन वन तो गो अस नाव हज बनो इंसान, वह गोस न तिम कार करुन यम लुकन नजरन मज हज नौजुबिल्ला पस्त गछ। बहुत गुमत तो गुमत लुक दपन पगह अस कत हजस गन योर यह गो तिम चीज यम हेको करित, यम हेको करित। यम येल अस गछन पगह येल मलकल मौत यी न आसि गमई न आसि हुज़्नई, बल्कि मोमिन छु आसान प्यारान। बाजी रवायतन मज इत कन कि मोमिनस येल मलकल मौत यिवान छु, यह आसान तिथ कन जन छु अमिस प्रोन दोसा ओस युस तमिस रोमुत ओस सह आव तमिस आज ब्रोट कन यूता खुश तो खुशहाल छु आसान। यह हकीकत मानो अजीजो, तुम लकट छु बड़ छु आज न तो पगह आलो कुल्लु नफ्सन ज़ाइक़तुल मौत। यह कानून खुदा सुन। मगर यम सात गछो मंद छिन गसन येली ये अछ वटो तो तत अछ खोलो। हद अकल शर्मंदगी गसन गसन कि कसूरवार तथ शकीन, गुनाहगार तथ शकीन, अस कामन मज थोड़ा मगर तिथ गोस न आसुन कि पगह न तुल अमीर अल मोमिनीन अस कुन नजर, न तुल फातिमा ज़हरा अस कुन नजर, न तुल जनाब ज़ैनब कुबरा अस कुन नजर। तिस कामा गस न गसन कि तिथ गसित कन नेरन कम से कम थोड़ा बहुत रहम करमा गोस या यीचन गस वनन कि यम छ सान्यो दोस्तदारों मज। यम सात मलकल मौत शांदस पे यी खुदा बेहतर जानान कत शक्ल मज यी कि बाजी अम्बियान हंद कौल कि तिमन चूँकि अम्बियान निश मलकल मौत यिवान पत ये आव अला हजरत दाऊद और बाकी अम्बियान निश पत कर ख्वाहिश पैगम्बरों कि या इज़राइल ये अकिस मोमिनस यिक कम शक्ल यिक तमिस जू कड़। हजरत इज़राइलन वोन कि या नबी अल्लाह दशिन किन फिरू, दशिन किन ये फिर दोपख अगर न अम पे अमिस जन्नत त दिन जरूरत छुस न काफी चे कुन नजर कर। पत कर बस या इज़राइल वन काफिर आसि अमिस कित कन इज़राइल वोन जान छुन वुछुन बस न अस हाव युथुई खोवर कुन करू नजर। यम सात पैगम्बरन खोवर कुन नजर कोर बेहोश गो, पैगम्बर गो बेहोश बेश तमिस पता कुस। पत येल बेहोश आव इज़राइल वुछुन पन्ने शक्ल मज दोपन इज़राइल अगर न अमिस अम पत जहन्नम नस त्रावन अमिस काफी चे कुन नजर कर, अमिस अम पत अजाब जरूरत। यह मे त वुछुन यह तुह त वशन पता वह कम शक्ल ब्रोट कुन यी अख होल गरिक त्रावन सोरे दुनिया त्रावन। वह निन वोल कम से कम यह गो सही शक्ल मज यून तो नेरहो ये दुनिया। वन ये तुथ आथ मज हजरत दाऊद बेहोश गस, यथ मज यम बड़ बड़ पैगम्बर बेहोश गसन सन छन कथ कि या इज़राइल वन अगर नमिस जहन्नम दिन, वन अगर नमिस फिशार कब्र दिन, वन अगर नमिस अजाब कब्र दिन अमिस कहें अम सुंद वजूद गस ये खत्म युस चे कुन इत नजर कर। अर्ज करोस परवरदिगारा अस गुनाहगार, अस पन्न गुनाहन हज पता, अस कम शक्ल यी पता, मगर खुदाया सनिस हालस पे कर तम सात रहम। अकोई अर्ज करोस कि परवरदिगारा अमीर अल मोमिनीन थन शानसी पे। अगर अली मुर्तजा शानदस पे सोन न कह हजरत इज़राइलस गछ
शर्म कि यतनस छु मौलाए कायनात तशरीफ थवित अर्ज करो पन्निस मौलास तन चन बेहतर शी चन मगर नावस चनिस आमुत हन निस्बत चकुन लजमुच वलो कि यह तुह यछान आसू तिन मगर वन नाव किन शी यम सात मलकल मौत यी तमिस वनजो तम सात यम दुनिया मज मुसीबत वुचमुत मुख्तलिफ रंग रंग किस्म मुसीबत वुचमुत वन नेरान तोस अजाब गसन कहें अगर अमीर अल मोमिनीन सुफारिश कर मलकल मौत कि या इज़राइल यमिस गुनाहगारस कुन म कर नजर कर मे कुन शायद कार मा गछ दुरुस्त शायद मलकल मौत मा कर रहम जू तमिस कड़न तथ शक कहें मगर तिथ कन कड़ जू कि कयामतस तान रोज यह दाग जू कड़नच कह खुदा शायद हाला अमल करान अस गुजरो यह अजीज खुदा करें अमिस तबा मोहम्मद आल मोहम्मद मशहूर यह गुजरो आय समे जिक्र कहज कर पैगम्बर सं जिक्र कर खुदाय सं जिक्र कर इमाम हुसैन अम मज क्या यछान कि परवरदिगारा यमन हिंद जिक्र करान यह अजीज न्यूथन अमिस दीज दर्जात करजस अली अमिस बख्श अगर अमिस सहव खता बे गुनाहगार अस थज याद अस थज याद इमाम हुसैन जिक्र करान जनाब ज़ैनब कुबरा सं जिक्र करान अली मुर्तज़ा सं जिक्र करान ताकि परवरदिगारा युथ मशका यह अजीज सोन द्राव अमिस जान युथ मुशद गो युथ मुशद गो इंशाअल्लाह उम्मीद यमो जिक्र सत बोजन सत गिरिया करन सत खुदा बख्श सन गुनाह इंशाअल्लाह खुदा बख्श सन गुनाहगार वनोस परवरदिगारा गुनाहगार रोसिया पन्न आमालन हिज पता मगर षुक रहमान षुक रहीम बख्श तो यम दह यम सन वसील सु यम दह यम सस नावस सत मनसूब अनो तमें वसील कि आज दह इमाम हुसैन अलैहिस्सलाम आज दह जनाब ज़ैनब कुबरा सलाम अनो तमें वसील कि परवरदिगारा यमन कुन वुश्त अस अमल तिस कह यमन कुन वुशित अस पे कर रहम खुदा इंशाअल्लाह अगर सन अमल सही गसन इंशाअल्लाह बख्श क्या उम्मीद यमन दोहन उम्मीद यमन दोहन खुसूसन जनाब ज़ैनब कुबरा सलाम जनाब ज़ैनब कुबरा दिल फुट बीचमत तसली दिन तमिस कि या ज़ैनब चे फुट दिल ओशरुक दो चे फुट दिल चनिस बयस कहन तुम अनु तशरीफ वो कत पूर आलमस मज अमन दोहन कमी जुज चन जिक्र कर अमन दोहन कम जुज हुसैन हुसैन कर फ़कत चनिस बयस आमुत वदन क्या बूझ ऐ दुत न वदन बूझ वोनुक दोपुक अमिस यीत मुसीबत मगर अम यो बेहम हा वदहा मगर वदन दुथस न या ज़ैनब अस गुजरो यह अजीज कस रूद न दुख दिलस मज कि यह अजीज अकिस मोल अकिस बोय अकिस अजीज अकिस रिश्तेदार सारी आय यम यथ कन योस तम वोदुस यम यथ कन योस यमिस खर ओसन कोरमुत सुत आस वोदुनस असल पट प्रत अकिस म्यूल तसल्ली यमिस अजीजस ओस नेरुन यह कोडु बड़ इज्जत सान प्रत कंस तस्लीम मिलित मगर अस वोनुक दोपुक तह गुजरो अख नफर सारी गयु जमा अंद अंद बीच वोस वोद वोस पुश वोस पानस दितु तसली पानस कुरान पोर वोस मुख्तलिफ किस्म रसूमात निभायु पत न्यूवन त्रोवन कब्र मगर ज़ैनबुन हाल तुम पता जनाब ज़ैनबस अख नफरा यम दुनिया गोमुत अमिस खानदान यम दुनिया मज गोमुत यह कतन वद यह कमिस वद कित कन वदस वन अगर यल त्रमुत अगर इजाजत दुतमुत
शायद अत शाम गरीब आसान रंग रंग आसान वोदमुत मगर अमिस दुतुक न तम सात ते वदन कहीं अमिस दुतुक न वदन यह मामूली हुसैन करान पेट तजियान लायान अगर अस गुजरान पे रिश्तेदार समान हमसाय समान अत गरस मन शुर तसान लकट लकट फिक्र तरान कुस गो क्या गो पन्नस मन और योर आसान पे रिश्तेदार दपान दपान वलियो वन दुख आमुत मुश्किलातस मन बच्चे रटवोक वम दियो तकलीफ वथन छांडन लकट बच्चे दोद चोवा यमो बत खोवा व त्रोवुक अजीज गुजरियोमुत दुख वोतमुत वदिन या करिन तम सिंद नाव कुरान परिन क्या कर बच रटवोक संभालवोक व दोन त्रेन दोहन यीतिस कालस अमि मुसीबत मज नेरन मगर कह करबलास मज वनहा कि इमाम हुसैन यतीम रटवो कुनी जनी ज़ैनब कुनी जनी कुनी जनी इमाम हुसैन दखलत बेन कुनी जनी गाहे कंड जालो मज कड़ान लकटन शुरन जाय तम थह कतनस खीम ज़ालिम जमा करान पत बेहनावान पत तसला दिवान कह मा दीहस पत शंगनावान अड़ बाबस ांडान अड़ चच बाबस ांडान ज़ैनबस मे दुनिया गोमुत अकिस वन सब्र कर सह द्र योर तान इत लकटन बचन दिलास दिवान मगर ज़ैनबस अड़ ांडान चच बाबस अड़ ांडान बइस अकबरस अड़ ांडान असगरस अड़ ांडान बाबस कतन दी तसली खुदा बेहतर जानान अमिस मुखद्दर सुंद हाल क्या पन्ने रस्म हिसाब पत सोमरावान गरिकन दपान वलियो वचो अमिस आखिरी बुत वुचुन वन समख्यो न कयामतस तान सारी जमा गसान महरम बेहवान अन दपान योर जनानन ना महरम कड़वुक नबर वन हयु आखिरी बुत त्रावान बुत खावान सारी तसली दिवान ज्यादा कालस दिवान अतनस पे दपान खुदा कर दीनो सब्र नीरू नीरू नेरान मगर यह आखिरी यह बुत वुचुन यह गरिकन रोजान आखिरी उम्र तान कि अस मोल द्राव अस बोय द्राव अमिस वुच अस आखिरी बुत तमिस ये आसान बुथिस पे यह रंग मगर कह आव नुस वन ज़ैनब ज़ैनब बुत वुच बइस कह यी कफनस तुल खुलाय गंड पत तुल कफन थोद दपे ज़ैनब यह हुसैन यह वुचुन वन समखास न आखिरी उम्र तान कयामतस तान समखास न व गए ज़ैनब पाने बुत वुचन ज़ैनब गए पाने बुत वुचन इमाम हुसैन लकुट कूर गए पाने बुत वुचन मगर वुचु क्या तत तथ बदनस कफन कुन जाय तथ बदनस पार पार गोमुत सह बदन गुरसुमल तल पामाल गोमुत ज़ैनब वनहा बह वुछा पन्निस बइस बुत मगर सर कत कि ज़ैनब वुछा ज़ैनब वनहा ये कह मे वनहा बुत हाय हम पन्निस बइ सुन बह थवा आखिरी उम्र तान याद अर्ज करो ज़ैनब सर कत ांडक ांडक सह रोख नाजनीन यम सज आखिरी जियारत करक वाय सह आज खूल सदिस तूफरस
जनाब ज़ैनब बिन अम्मार के कंसोल जनाब ज़ैनब कड़ खेमन नार इमन थयन खुदा सलामत याद पाऊं बनो चुत मारदार बीब ज़ैनब गो
Hazreti Zeynep'e oşurup Şam'ı geldi. Subhanallah. Acılar garip mahşur. İşanı verip dizananı. Yavucun Cenab-ı Zeynep'e yel Hazreti Zeynep'e yel
Agar kardeşimle magar gitmiyorsun vandı yalan yettiğini sıravandı. Soğuyu vandı Ali Abdullah kahvana apane taşı koy. Yolda oran ciradı zayda paylı babu. Toplan yani babu. Goyna paylamı telefona. sallallahu aleyke ya Aba Abdullah, sallallahu aleyke ya Aba Abdullah,
सल्लल्लाहु अलैहि या अबा अब्दुल्लाह या लैतना कुन्ना मअकुम फनफूज़ फौज़न अज़ीमा इलाही बहक़्क़िल हुसैन व जद्दिही व अबीही व उम्मिही व अख़ीही व अइम्मतिल मासूमीन मिन ज़ुर्रियतिही व बनीही अल्लाहुम्मा अज्जिल फ़रज वलियना साहिबज़ ज़मान अल्लाहुम्मा अजअलना मिन अवानिही व अंसारिही व मिन शियअतिही व मवालीही अल्लाहुम्मा अजअलना मिनल मुस्तशहीदीन बैन यदैहि इलाही आक़िबत ईमान का रस अता अज़ सल्ब ईमान दे नजात अज़ मौत फुज्जा व सूए क़ज़ा दे नजात अज़ फ़ितने आखिर ज़मान था उदर अमान नेअमात कर फ़रावान तिजारतन ज़राअतन मकासिबन कर बरकत बरक़ात ज़मीन आसमान का रूज़ी बीमारन बख़्श शिफ़ा मरीज़न कर मुदावा कर्ज़दारन कर कर्ज़ अदा हवाइज मुल्तमसीन था रवा खुदावंदा सानी जिस्मानी रूहानी दादन कर पन्ने लुत्फुक दवा खुदावंदा बहक़ जनाब ज़ैनब मजलिस मज़ बेमार शिव नज़रन तल बेमार तिमन कर शिफाई कामिल अजल अता हज बैतुल्लाह ज़ियारत कब्र पैगम्बर वइमतुल मासूमीन का रस नसीब शफ़ाअत हुंद कर रूज़ी अज़ नार जहन्नम दे नजात बिहिश्त कर रूज़ी अज़ फ़िशार कब्र अज़ाब कब्र दे नजात खुदावंदा ईसान अदना ताज़ीदारी था कबूल अस्कर बा ताज़ीदारान वशियान अबा अब्दुल्लाह मशहूर उलमाए आलाम हुज्जतुल इस्लाम आयात ज़ा मख़सूसन आयतुल उज़्मा सिस्तानी था उन बसी व सलामत खुदावंदा बहक़ अबा अब्दुल्लाह हुसैन वली अमरुल मुस्लिमीन इमाम ख़ामनाई था उन बसी व सलामत तिमन कर उम्र तूलनी बाशरफ़ व करामत अता जमीअ मोमिनीन मोमिनात तिम पन्ने जवारस कुनी था तिमन कर रहमत व मग़फ़िरत मजलिस ज़ुकूर व नास यमन ताज़ मरहूम पन्ने जवारस कुनी था तिमन कर रहमत व मग़फ़िरत खुदावंदा अग़सब करन गरीक दर बहर रहमत उलमाए आलाम हुज्जतुल इस्लाम ज़विल हुकूक असातिद आयात ज़ा मख़सूसन इमाम ख़ुमैनी का साकिन दर आलीन खुदावंदा में हक़ीर से नस्ला मख़सूसन जद आला जद अमजद वालिद माजिद मोहम्मद का साकिन दर आलीन तिम सारी करबा मोहम्मद आल मोहम्मद महशूर कब्र तीन कर पुरनूर रूह तीन कर पन्ने नाम इकराम ते मजलिस सवाब सईद मसरूर बेहुरमत सूरतुल फ़ातिहा।